منٛز حضوٗرن ہٕنٛز تعریٖف آسان، صلی اللہ علیہ وسلم۔ کیٛاہ آسان؟ دۄشوے چھِ نعت۔ البتہ سیوٗٹیبل یۄس ڈیفینیشن چھِ نعتس، سۄ چھِ یِہوٚے، یتھ منٛز تِمن کیٛاہ یِن کرنہٕ؟ وۄنۍ ؤنِو کیٛاہ یِن کرنہٕ؟ مےٚ گژھن کَن بوزُن سارنٕے۔ یہِ نعت چھُ پٔزی نعت، یعنی یتھ منٛز چھِ تعریٖفٕے آمٕژ تِمن کرنہٕ۔ تُہۍ تہِ کٔرِو اِنشاءاللہ۔ ہی ابتدا یا حیات النبی، ہی ابتدا یا حیات النبی، انتہا یا حیات النبی، انتہا یا حیات النبی۔ بفرقان تعریف تُہنٛدی کران، بفرقان تعریف تُہنٛدی کران۔ چھُ پانے خدایا حیات النبی، چھُ پانے خدایا حیات النبی۔ ابتدا یا حیات النبی۔ ربن دۄن جہانن اندر آبرو، ربن دۄن جہانن اندر آبرو۔ کوٚروٕ تۄہہِ عطا یا حیات النبی۔ کوٚروٕ تۄہہِ عطا یا حیات النبی۔ تُہۍ ابتدا یا حیات النبی۔ چھُ تُہُنٛدُے طریقہ طریقن اندر، چھُ تُہُنٛدُے طریقہ طریقن اندر۔ الگ تہٕ جدا یا حیات النبی، الگ تہٕ جدا یا حیات النبی۔ تُہۍ ابتدا یا حیات النبی، انتہا یا حیات النبی۔ تۄہہِ پٮ۪ٹھ دارو مدار اُمتُک، تۄہہِ پٮ۪ٹھ دارو مدار اُمتُک۔ روزِ جزا یا حیات النبی، روزِ جزا یا حیات النبی۔ ابتدا یا حیات النبی، انتہا یا حیات النبی۔ تُہی دل شکستن پتھر پیمتٮ۪ن، تُہی دل شکستن پتھر پیمتٮ۪ن۔ اَنان دل بجا یا حیات النبی، اَنان دل بجا یا حیات النبی۔ ابتدا یا حیات النبی۔ تُہی دشمنن ظٲلمن بدخواہن، تُہی دشمنن ظٲلمن بدخواہن۔ کران رُت دعا یا حیات النبی، کران رُت دعا یا حیات النبی۔ ابتدا یا حیات النبی۔ چھُ ما تُہُنٛدِ دربار بدکارنٕے، چھُ ما تُہُنٛدِ دربار بدکارنٕے۔ مےٚ کُن تھٲیِو خیال۔ چھُ ما تُہُنٛدِ دربار بدکارنٕے۔ لگان زن سزا یا حیات النبی، لگان زن سزا یا حیات۔ حیات النبی۔ تُہی ابتدا یا حیات النبی۔ تُہی انتہا یا حیات النبی۔ چھُ دِلدار زارو تۄہے پٮ۪ٹھ کران۔ چھُ دِلدار زارو تۄہے پٮ۪ٹھ کران۔ دل و جان فدایا حیات النبی۔ دل و جان فدایا حیات النبی۔ تُہی ابتدا یا حیات النبی۔ تُہی انتہا یا حیات النبی۔ اللهم بارك لنا في الرزق والعمر والعلم والحلم والعافية والحسنة. صلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله تعالى وبركاته. وعليكم السلام ورحمة الله وبركاته. جزاكم الله أحسن الجزاء في الدارين. اللہ تعالیٰ سُنٛد شُکریہ۔ ییٚمۍ پروردگار عالمین أسۍ آز یتھ بابرکت دربارس منٛز، بابرکت محفل اندر کٔرۍ جمع۔ درود و سلام بنہِ بر ذات رسول کریم، یِہنٛدِس عقیدتس محبتس دورس منٛز أسۍ جمع چھِ۔ الحمدللہ، یہِ محفل چھِ بڑٕ بارونق، یہِ محفل چھِ بڑٕ خوٗبصوٗرت۔ کیازِ بٔڑ پایہِ بٔڑی کٲمہِ سٕنٛدِس شانس منٛز چھِ أسۍ بِہِتھ تہٕ تۄہہِ معزز بُزرگ حضرات تہٕ اَسہِ درمیان چھِ ماشاءاللہ وادی ہٕنٛدۍ معروف مشہوٗر علماء تہِ تشریف تھٲوِتھ، محترم غنی صٲب تہِ ماشاءاللہ، سٲنۍ امام صٲب محترم جہانگیر صٲب تہِ، تُہۍ سٲری یِم تہِ مہمان میزبان چھِو تہٕ تُہنٛدِ یِنہٕ سۭتۍ چھِ انشاءاللہ یہِ محفل شوٗب۔ اللہ تعالیٰ ہس منٛگو دعا، یہِ مجلس بنٲیِن سانہِ خٲطرٕ باعث رحمت، باعث مغفرت۔ وقتٕچ قلت چھِ حسبِ معمول تنگ، چھنا؟ اس لیے کرٕ بہٕ اُمید بہٕ یِمہٕ موضوعس پٮ۪ٹھ سیوٚدُے، تہٕ تُہۍ تہِ کٔرِو نہٕ ژھۄپہٕ، تُہۍ تہِ روٗزِو نہٕ جوابا جوابا۔ اگر تۄہہِ درسہٕ تہِ یی کوٚرمُت، تیٚلہِ أنِو کار، یہِ نہ حظ اَنہِ تیٚلہِ کار۔ کلس اگر کٔرِو تہِ یی تہٕ زیٚوِ تہِ کٔرۍزیو حرکت۔ تیار چھِوا سٲری انشاءاللہ؟ بڑِ کٔرِو یا رسول اللہ۔ پتہٕ یِتھَے پٲٹھۍ پٔرۍزیو لاسٹس تام، یُس گۄڈٕ نعت چھُ انشاءاللہ۔ اولیاء کرام ہٕنٛز شان تہٕ فضیلت، یہِ چھِ قرآن کِس ہر ورقس منٛز لیکھِتھ۔ قرآن مجیدس منٛز چھُنہٕ کٕہٕنۍ تہِ صفحہٕ ییٚتہِ نہٕ شانہِ اولیاہٕچ ذِکر آسہِ۔ یِمن اللہ تعالیٰ جنتٕکۍ نعمات کرِ عطا، تِم سٲری چھِ اولیاہٕے آسان، صالحیٖنٕے آسان۔ مگر یتھ موضوعس کُن مےٚ دٮ۪ماغس منٛز وٕنکٮ۪ن خیال آو، بہٕ کرٕ تمہِ حوالہٕ کینٛہہ گُزٲرِشات، مگر یہِ تھٲیزیو تُہۍ خیال، واقعہ آسہِ تمہِ آیہِ کہِ تۄہہِ آسہِ تھوڑا چکرس، مگر امہِ منٛز کرٕ بہٕ کینٛہہ نکات پیش، یِم زن أزکِس موضوعس منٛز تُہنٛدِ خٲطرٕ نٔے تہِ انشاءاللہ آسان، تہٕ تُہنٛدِس علمس منٛز سپدِ ضروٗر اتھ اضافہٕ انشاءاللہ۔ ربس کرٕ بہٕ دعا کہِ مےٚ کٔرِن وُسعت دِلس عطا، توفیق کٔرِن پروردگار عالمین نصیبس انشاءاللہ۔ ییٚلہِ معراجس درٛایہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ حضور علیہ السلام فرمو معراج کرنس دوران، بہٕ اوسُس پکان، مےٚ آیہِ أکِس جایہِ خوشبو۔ کیٛاہ آیہِ مےٚ؟ خوشبو۔ مےٚ آیہِ خوشبو آیہِ مےٚ۔ نبی پاک علیہ السلام ییٚلہِ خوشبو محسوٗس کٔر، یہِ ٲس بڑٕ، یہِ حظ یہِ بڑٕ دلکشش۔ حضور علیہ السلام فرمو جناب سیدنا جبریل امین علیہ السلام۔ دوٚپُس، جبریل، مےٚ وَن تہٕ یہِ خوشبو چھُ کیٛاہ؟ ہاں۔ مےٚ وَن تہٕ یہِ خوشبو کیٛاہ چھُ؟ تۄہہِ دوٚپوٕ نا أسۍ دِمو جواب۔ تۄہہِ لوٚگوٕ بیٚیہِ کَلہٕ سۭتی کَرُن۔ انشاءاللہ تعالیٰ۔ کیٛاہ ووٚنُس؟ اَسہِ ؤنِو حظ یہِ خوشبو۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھُ واقعہ۔ یہِ حظ چھِ نشاطہ اکھ خاتوٗن۔ یہِ اُہُنٛد خاندار، أہٕنٛدۍ بچہِ، یِم حظ چھِ زٔمیٖنَس منٛز ییٚتھۍ مقامَس منٛز دفن آمٕتۍ کرنہٕ۔ یہِ خوشبوٗ چھِ تِہنٛزِ قبرِ ہٕنٛز، یا رسول اللہ۔ یِم ٲسۍ نہٕ پیغمبر کینٛہہ، یِم ٲسۍ ولی۔ کیٛاہ ٲسۍ؟ ولی۔ تِہنٛزِ قبرِ ہٕنٛز خوشبوٗ چھُ حضوٗر معراج روز محسوٗس کران۔ اَمیُک مطلب گوٚو، یُس یہِ جایہِ مُقدس چھُ ییٚتہِ، ییٚتہِ چھُ خوشبوٗ نیران۔ بے شک۔ ییٚتہِ چھُ خوشبوٗ نیران۔ مگر تِم گژھن تِم باہوش لُکھ آسٕنۍ، یِم تتھ خوشبوٗ محسوٗس کرن۔ سبحان اللہ۔ جبریل امیٖنن ییٚلہِ کتھ ؤنۍ، حضوٗرن رٔٹ وضاحت۔ دوٚپُن، دراصل حض چھُ یا رسول اللہ مسلہٕ یِتھ پٲٹھۍ۔ اَمہِ پتہٕ کوٚر أمۍ واقعہ بیان۔ واریاہن تفاسیٖرن منٛز چھُ یہِ آمُت، احادیث چٮ۪ن کِتابن منٛز، چوٗنٛکہِ حوالہٕ دِنس منٛز چھَنہٕ مےٚ موٗڈ آسان اَمہِ موٗجوٗب کہِ تیٚلہِ چھُ تَتھ سۭتۍ گٲنٛٹہٕ گژھان۔ وۄنۍ چھُس بہٕ حوالہٕ بدلہٕ پکناوان، نتہٕ چھِ مےٚ نِش سٲری حوالہٕ۔ فرموس، یہِ حض اوس شخص اکھ، یِہوٚے حض اوس گرِ نیران، ییٚلہِ پکان اوس، سفر اوس کران، أمِس اوس نٮ۪برٕ کنہِ اکھ رٲہِب بسان۔ رٲہِب چھِ ونان، یِم برونٛہہ کالہِ عیٖسٲیی مذہبس منٛز دُنیا تارک الدُنیا ٲس۔ دُنہِکٮ۪ن لذاتن یِمو لتھ دِژ تہٕ دوٚپُکھ، أسۍ کرو صرف کُس یاد؟ اللہ۔ ذاتِ پاکِ حضرتِ اللہ۔ دوٚپُس، سُہ راہب اوس أمِس وَتہِ بسان۔ ییٚلہِ حض یہِ شخص گرِ نیران، یُتھُے أمِس سۭتۍ مُلاقات اوس کران، ہُہ نفر راہب، أمۍ گوٚو أمِس نِش واریاہ لَٹہِ۔ ییٚمِس نفرَس اوس مَزٕ لگان أمِس راہبَس نِش بِہُن۔ أمۍ ووٚن أمِس اَکہِ دۄہ، دوٚپُس، ہے، بہٕ وَنَے ژےٚ کَتھ اَکھ۔ دوٚپُس، وَن سا۔ أمۍ راہبن دِژ أمِس اِسلامٕچ تعلیٖمات۔ اِسلام چھُ کیٛاہ؟ اَمیُک تعلیٖم چھےٚ کیٛاہ؟ چھےٚ کیٛاہ؟ أمۍ ؤنۍ أمِس سورُے۔ دوٚپُس، مگر مسلہٕ چھُ یُتُے، یہِ ؤنۍ زِ نہٕ کٲنٛسہِ۔ یہِ ؤنۍ زِ نہٕ کٲنٛسہِ۔ وجہ اوس کہِ بادشاہ وقت کرِ ہے قتل۔ أمۍ دوٚپُس، ہے، مےٚ کیٛاہ پرواے چھُ، بہٕ کیٛازِ وَنہٕ کٲنٛسہِ؟ مگر أمِس صاحبس آو أمِس راہبس نِش زبردست مزٕ۔ یہِ اوس وۄنۍ اورٕ نیران۔ تُہۍ چھِو جوابٕے وَنان۔ یہِ چھُنہٕ سیوٚد تہٕ سادٕ۔ ییٚمِس نہٕ یہِ موضوع میون سمجھ یی، تٔمِس پَزِ نہٕ لیپٹن چاے تہِ چیٚنۍ۔ تٔمِس یی نہٕ تَمیُک مَزٕ تہِ تیٚلہِ سمجھ۔ یہِ چھُ ساروی کھۄتہٕ آسان لفظن منٛز بہٕ تۄہہِ وَنان۔ یہِ اوس گرِ نیران، پتہٕ اوس اژان أمِس نِش، کران اوس مُلاقات۔ ہُمِس اوس أمِس سۭتۍ جان پوٚٹ۔ وقت گوٚو گُزران۔ یُس یہِ صاحب اوس، یہِ لڑکہٕ، یہِ شخص اوس، یُس أمِس نِش گژھان اوس، أہٕنٛدِس فادرس آو اَکہِ دۄہ خیال۔ کیٛاہ؟ خیال۔ بہٕ کرٕ ہا أمِس بچہٕ سُنٛد نِکاح۔ فالو۔ کیٛاہ کرٕ ہا؟ نِکاح۔ مےٚ کُن چھا توجہ؟ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ جبریٖل کران بیان در خدمت رسول کریم معراجس منٛز۔ دوٚپنَس، بہٕ کرٕ ہا أمِس خانٛدر۔ چھُنہ مٲلِس ماجہِ ہُنٛد فرض آسان؟ أمۍ ووٚن نیٚچوِس، بہٕ کرے خانٛدر۔ تٔمِس اوس نہٕ موڈا کینٛہہ۔ بہرحال، نیٚچوۍ مٲلۍ کوٚر یہِ زبردستی تہٕ أمِس کوٚر خانٛدر۔ أمۍ ووٚن خانٛدارنہِ اَکہِ دۄہ أمِس، ہے، بہٕ وَنَے ژےٚ کَتھ اَکھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، مےٚ نہ چھُنہٕ مستوٗراتَن کُن رغبتا وُغبتا کِہیٖنۍ۔ یہِ گوٚو بٲے تھاوُن نفر گٔنٛڈِتھ۔ دَپان، أمِس ہسا اوس خوفِ خۄدا تہٕ محبتِ الہی تیوٗت زیادٕ۔ سبحان اللہ۔ نفسٕچ الگل ٲس نہٕ أمِس گژھان کِہیٖنۍ۔ أمِس اوس دَپان، ہتا بہٕ تھاوَس ہن تہٕ وَن مٲلۍ گٔنٛڈِتھ۔ تیٚلہِ کیٛاہ کرٕ ہا؟ دوٚپُن، بس بہٕ کرٕ ہا یاد ذاتِ پاکہِ۔ حضرت اللہ۔ یُس میون موضوع ٲخرس تام بوزِ نا، تٔمِس ننہِ پانے مےٚ کیٛاہ ووٚن۔ صرف تھٲیِو تُہۍ صرف توجہ مےٚ۔ دوٚپنَس، جنابِ عالی، أمۍ ووٚن أمِس خانٛدارنہِ، دوٚپنَس، بہٕ وَنَے ژےٚ کَتھ اَکھ۔ دوٚپنَس، وَن سا کیٛاہ؟ دوٚپنَس، مگر بہٕ وَنَے ژےٚ تیٚلہِ یہِ کَتھ، ژٕ کَر گۄڈٕ وعدٕ، ژٕ تھاوَکھ یہِ راز۔ تھاوَکھ یہِ راز۔ بیٚیہِ ؤنۍ زِ نہٕ کٲنٛسہِ۔ دوٚپنَس، وَن سا کیٛاہ؟ دوٚپنَس، خۄداے چھُ کُن۔ سبحان اللہ۔ خۄداے چھُ کُن۔ تٔمۍ سٕے أکِس رۄبَس پٮ۪ٹھ اَن ایٖمان۔ باقٕے چھُ یہِ ترٕٛہ یہِ وَنان چھُ یہِ بادشاہ یہِ چھُ کَران۔ أمۍ دوٚپُس، ٹھیٖک چھُ، دوٚپُس، مگر ؤنۍ زِ نہٕ کٲنٛسہِ۔ منٛزٕ گوٚو کم کینٛہہ ٹایم، أمۍ ووٚن أمِس خانٛدارَن، دوٚپنَس، ژےٚ دِمَے بہٕ رۄخصت۔ بعض چھِ لیکھان، اَتھ رٮ۪وایتہِ منٛز چھِنہٕ کینٛہہ، بدلن منٛز چھِ لیکھان، دَپان، چوٗنٛکہِ أمِس زاو نہٕ بَچہٕ وَچہٕ کِہیٖنۍ، یہِ اوس نہٕ أمِس قریٖب تہِ گژھان کِہیٖنۍ۔ أمۍ ووٚن أمِس کلیئر، بہٕ چھُس نہٕ اَمہِ دُنیاہُکُے۔ أمِس ووٚن أہٕنٛدۍ مٲلۍ مسلہٕ کیٛاہ، أمۍ ووٚن نہٕ أمِس راز کِہیٖنۍ۔ بہرحال دوٚپُن، دِ أمِس خانٛدارنہِ طلاق، یا دیُت أمۍ پانَے أمِس طلاق۔ دوٚپُس، نیر خۄدایَس حوالہٕ۔ منٛزٕ گوٚو کینٛہہ ٹایم، مول آو، دوٚپُن، گوٚبرٕ میٛانہِ، یہِ نہ چلہِ کینٛہہ۔ ایک بیوی کو تو آپ نے چھوڑ لیا، وۄنۍ چھے ژےٚ دوٚیِم خانٛدر کرُن ضروٗری۔ جبریل امین چھُ بیان کران در خدمت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مٲلِس زیادٕ مجبوٗر کوٚر، دوٚپُن، بابہٕ جانا، یہِ تُہۍ فرمٲیِو، أمۍ کوٚر أمِس دوٚیِم نکاح۔ دوٚیِم نکاح ییٚلہِ سپدیو، چوٗنٛکہِ أمِس ٲس نہٕ دِلی رغبت، یہِ اوس نہٕ تَمہِ آیہِ پیش یِوان۔ دَپان اوسُس، اے میٲنۍ گرٕ واجِنۍ، ژٕ گٔیَکھ ہن تہٕ من بنٛدٕے، کیونکہ میں اس دنیا کا نہیں، میں اللہ کا طالب ہوں، دنیا کا طالب نہیں ہوں۔ أمۍ دوٚیِم خاندارِنۍ اَکہِ دۄہ بُلٲیِتھ دوٚپنَس، اے میٲنۍ گرٕ واجِنۍ، بہٕ حض وَنہٕ ہے ژےٚ کَتھا اَکھ۔ دوٚپنَس، کیٛاہ؟ دوٚپُن، مگر وعدٕ کر، بہٕ وَنَے راز۔ یہِ راز بیٚیہِ کٲنٛسہِ۔ خاندارنہِ کوٚرنَس وعدٕ۔ دوٚپنَس، بہٕ چھُسے وعدٕ کران، یہِ راز وَنہٕ نہٕ بہٕ بیٚیہِ کٲنٛسہِ۔ دوٚپُن، تیٚلہِ بول، کُنُے چھُ ذاتِ پاکہِ حضرت اللہ۔ دوٚپنَس، ٹھیٖک۔ دَپان، منٛزٕ گوٚو کینٛہہ کالا، أمۍ دیُت دوٚیمہِ خاندارنہِ تہِ طلاق۔ دَپان، یہِ اہلیہ ییٚلہِ طلاق دیُتُن، یہِ خاندارِنۍ بدل آیہِ۔ یہِ خاندارنہِ روٗد نہٕ سیٖنَس منٛز یہِ کَتھ کینٛہہ۔ أمۍ کھولو نیٚبٕرۍ کِنۍ، میون خاندار اوس وَنان، کُنُے چھُ ذاتِ پاکہِ حضرت اللہ۔ بادشاہس تام ییٚلہِ خبر وٲژ، بادشاہن دوٚپ، اس کو قتل کیا جائے گا۔ أمۍ نفرن دوٚپ، دوٚپُن، وۄنۍ یِمہٕ بہٕ قتل کرنہٕ، اَمہِ کھۄتہٕ چھُ بہتر بہٕ بچاو پنُن پان، بہٕ نیرٕ ییٚتٮ۪تھ۔ چلا گیا، دوٗر روٗد أکِس مقامس منٛز، یور نہٕ عام لُکن ہُنٛد لۄے تھۄے کھۄے اوس کینٛہہ، یور نہٕ لُکھ واتہن کینٛہہ۔ تٔتھۍ مقامس منٛز روٗد تنہا۔ بادشاہ تہِ ووت نہٕ، تٔمِس تہِ لٔج نہٕ پَے کینٛہہ۔ وہ بندہ چوتھا گیا تو گیا کہاں؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یۄس یہِ گۄڈٕنِچ خاتوٗن ٲس، سۄ ٲس نیک سیٖرت، سۄ خاتوٗن ٲس صالح، تٔمی یوت تھوو خاندار سُنٛد راز، دوٚیمہِ خاتوٗنہِ نہ حض تھوو خاندار سُنٛد راز کینٛہہ۔ دوٚپُن، منٛزٕ گوٚو واریاہ ٹایما چلان، یہِ جوان یتھ مقامس منٛز تنہٲیی منٛز اوس، یہِ تہِ اوس عبادت الہی کران، تمہِ تنہایی یادِ مولا کران۔ اپٲرۍ درٛاے زٕ نفر، زٕ جوان۔ ییٚلہِ تِم پکان پکان گٔے، تِمن پیٚیہِ اچانک أمِس جوانس کُن نظر۔ یِم چھِ اکھ أکِس دپان، یہِ چھُنا فلٲنۍ، ییٚمِس بادشاہ ژھانڈان اوس؟ دوٚپنس، آ۔ دوٚپنس، چلو، أمۍ سٕے نِش گژھو۔ دۄشوَے لارے، اتے وٲتۍ أمِس جوانس نزدیٖک۔ یہِ زانہِ ہے یِمن، ہیا تُہۍ کتہِ یپٲرۍ؟ دوٚپنکھ، أسۍ ٲسۍ یوٗرۍ پکان، ژےٚ کُن پیٚیہِ نظر۔ دوٚپنکھ، بہٕ ونو تۄہہِ رازٕچ کتھ اکھ۔ ہاں، بہٕ ونو تۄہہِ رازٕچ کتھ اکھ۔ نہ، گۄڈٕ کٔرِو۔ تۄہہِ کھٔژِو نظر۔ تۄہہِ کھٔژِو۔ دوٚپنکھ، گۄڈٕ کٔرِو۔ یہِ بوٗزِو تُہۍ، یہِ چھُ عام جاین کینٛہہ، بہٕ وَنہٕ منٛزٕ تۄہہِ پٔرِو تُہۍ کَرٕ۔ یہِ چھِ اہلیت کَرٕنۍ۔ دوٚپُن، گۄڈٕ کٔرِو وعدٕ، یہِ ؤنِو نہٕ کٲنٛسہِ۔ اے جوان، ژےٚ چھے آلریڈی پتہ مےٚ مارن۔ دوٚپُن، پانہ مرُن چھُ الگ، مرُن چھُ اٹل، مگر دِل چھُ مےٚ أنٛدٕرۍ کِنۍ وَنان، دعوتِ دین مہٕ کر ترک۔ دوٚپنکھ، وعدٕ کٔرِو، کٲنٛسہِ ؤنِو نہٕ۔ یِمو دوٚپُس، وعدٕ چھی کران، کٲنٛسہِ وَنو نہٕ کینٛہہ۔ دوٚپنکھ، کُنُے چھُ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ یِم دۄنوَے جوان اَمہِ مقامہٕ پٮ۪ٹھ واپس آے، دَپان، یِمن منٛز اوس اکھ، ییٚمِس یہِ راز دِلس منٛز روٗد۔ نظر کھٔژ بوٗزِو۔ یِمن منٛز اوس اکھ، ییٚمِس یہِ راز دِلس منٛز روٗد۔ مگر دوٚیِم اوس، ییٚمۍ نہٕ یہِ شرٛپنٲیِتھ ہیوٚک۔ یہِ گوٚو لاران لاران بادشاہی وقتس۔ دوٚپنس، اے بادشاہ سلامت، معلوم چھُ یا؟ دوٚپنس، کیٛاہ؟ دوٚپنس، حضرت، سُہ نوجوان یُس ژٕ ژھانڈان اوسکھ نا، اس کا پتہ مل گیا۔ دوٚپنس، کتھ جایہِ؟ دوٚپنس، فلٲنی مقامس پٮ۪ٹھ چھُ سُہ نوجوان۔ دوٚپُن، مگر یُس یہِ بادشاہ اوس، أمۍ اوس قانوٗن اکھ بنوومُت، اگر کانٛہہ نفر کُنہِ واقعہٕچ خبر دی ہے، میونُے یوت بوٗزِو تُہۍ، اگر تۄہہِ پانہٕ ؤنۍ لٔگِو کتھٕ کرنہِ تہٕ تیٚلہِ کتہِ بوٗزِو پتہٕ۔ پتہٕ بوٗزِو تُہۍ۔ مےٚ کُن تھٲیِو خیال ڈِسپٕلنہٕ سان۔ بہٕ حض دوران کٕہٕنۍ کتھ۔ دوٚپنس، اَمہِ برونٛٹھ بادشاہن اوس ارادٕ بنوومُت، قونوٗن بنوومُت، اگر کانٛہہ نفر کٲنٛسہِ متعلق کانٛہہ راے دی ہے، خبر دی ہے، سُہ بادشاہ اوس أمِس ونان، "وَن سا، ژےٚ چھُیا اتھ کتھِ کانٛہہ گواہ؟ سبحان اللہ۔ ژےٚ چھُیا اتھ کتھِ کانٛہہ گواہ؟" اگر أمۍ گواہ کریو ثٲبت، تہٕ بات ٹھیٖک تھی، اگر نہٕ گواہ کریون ثٲبت، تیٚلہِ اوس بادشاہ أمِس نفرس قتل کران۔ یہِ جوان شخص ییٚلہِ لاریو، دوٚپُن، "بادشاہ سلامت، فلٲنی نوجوان، ییٚمِس تُہۍ ژھانڈان چھِو، سُہ نوجوان چھُ فلٲنی مقامس منٛز۔" دوٚپُن، "وَن سا، اَتھ کَتہِ چھُیا ژےٚ کانٛہہ گواہ؟ اَتھ کَتہِ چھُیا ژےٚ کانٛہہ گواہ؟" دوٚپُن، "اَہن حظ، مےٚ چھُ گواہ۔" دوٚپنَس، "کُس؟" دوٚپُن، "فلٲنی دوست، ییٚمۍ دوستن یہِ راز دِلس منٛز اوس تھوٚومُت۔" ییٚلہِ یہِ دوست آو بُلاونہٕ، دوٚپُن، "یہِ چھُ دَپان فلٲنی مقامس پٮ۪ٹھ چھُ فلٲنۍ جوان، یہِ چھا پوٚز؟" سبحان اللہ۔ یُتُے اوس وننٕچ تہٕ أمِس ژٔٹِن۔ وۄنۍ کٔژو تھوٚو راز چھُ پوٚز؟ اکھ گۄڈٕنِچ خاندارنہِ، بیٚیہِ دوست۔ ییٚمۍ دوست، ہا؟ مگر میانہِ محبوب بیان کُس کران؟ جبریل۔ جناب رسول کریم صلی اللہ علیہ وسلم۔ دوٚپ، مگر میانہِ محبوب رب کائنات سُنٛد نظام، یِمن دۄن رازدارن کٔر ربن یہِ برکت عطا۔ تٔمۍ دوستن ییٚمۍ راز اوس تھوٚومُت، تٔمۍ سُنٛد نکاح گوٚو تٔمِس خوتوٗنہِ سۭتۍ ییٚمۍ راز اوس تھوٚومُت۔ سبحان اللہ۔ پتہ چلا رازدارن چھُ پانہٕ ؤنۍ ملاقات سپدان۔ رازدارن ہٕنٛدۍ تعلقات چھِ پانہٕ ؤنۍ استوار سپدان۔ رازدار چھِ پانہٕ ؤنۍ ماے تہِ تھاوان، محبت تہِ تھاوان، لول تہِ تھاوان تہٕ پیار تہِ تھاوان۔ یِمن دۄنوٕنی گوٚو پانہٕ ؤنۍ نکاح۔ کیٛاہ گوٚو؟ نکاح۔ وۄنۍ ییٚلہِ یِمن دۄنوٕنی گوٚو پانہٕ ؤنۍ نکاح، یِمن زایہِ بچہِ۔ یِمن زایہِ بچہِ۔ یہِ خاتوٗن یۄس أمِس، ییٚمِس سۭتۍ نکاح گوٚو، یہِ اوس بادشاہ سٕنٛدِس دربارس منٛز گژھان، تٕہنٛزِ کورِ اوس والان کنگنہِ سان، پیٚیہِ أمِس اَکہِ دۄہ کٕنٕنۍ پتھر۔ دوٚپنَس، "ژٕ کیٛاہ ناز گوٚوا چٲنِس مٲلِس؟" دوٚپُس، "ژٕ کٔمِس خۄدایَس چھَکھ مانان؟" دوٚپنَس، "أکِس ذاتِ پاکہِ۔" دوٚپنَس، "ژےٚ کُس چھُے مول؟" یہِ بادشاہ اوس وقتُک بادشاہ فرعون۔ سبحان اللہ۔ یہِ کُس اوس؟ فرعون۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ ووٚن سۄ خاتوٗن، تٔمِس ووٚنُن کلمہٕ ترٛاو، تٔمۍ دوٚپنَس، بہٕ ترٛاوَے دُنیا، مگر اللہ کو میں چھوڑنے والی نہیں۔ تٔمۍ أنۍ تٕہٕنٛدۍ بچہِ، دوٚپُن، بہٕ ترٛاوَے یہِ نارس اندر، تِلہٕ کڑایہِ اندر۔ دوٚپنَس، ترٛاو۔ دوٚپُن، مگر أکِس وعدس پٮ۪ٹھ، دفن کٔرۍزِ سٲنِس سوٗرس أکسٕے جایہِ۔ خاوند تہِ حظ آو ترٛاونہٕ، نیٚچوٗ تہِ آیہِ ترٛاونہٕ، سۄ آیہِ پانہٕ تہِ زِندٕ کڑایہِ منٛز ترٛاونہٕ۔ یتھ مقامس پٮ۪ٹھ تُہۍ وٕنکٮ۪ن پکان چھِو، یتھ مقامس پٮ۪ٹھ حظ چھُ تَتچی خوشبو۔ سبحان اللہ۔ سبحان اللہ۔ میانیو عزیزو، میانیو بزرگو، اتھ مقامس پٮ۪ٹھ یِم الفاظ نبی پاکو فرمٲے، حضورو فرمو، فقال رسول اللہ۔ راوی دپان، یہِ واقعہ بیان کرنہٕ پتہٕ چھُ نبی پاک فرماوان، ما شممت رائحة أطيب منها وقد دخلت الجنة۔ حضورو فرمو، أمِس ولی کاملہ، أمِس صالحہ، أہنٛدِ آستان پٮ۪ٹھ ٲس تِژھ خوشبو نیران۔ فرمووُن، جنتس منٛز ژاس بہٕ، جنتس أنٛدرٕ ٲس نہٕ سۄ خوشبو۔ سبحان اللہ۔ سبحان اللہ۔ جنتس أنٛدرٕ ٲس نہٕ۔ یۄس کتہِ ٲس؟ بوز، ؤنۍ زِ أکِس کتھِ جواب۔ ییٚمۍ ایمان اوٚن تٔمِس جوان سٕنٛدِس وننس پٮ۪ٹھ، تٔمۍ سٕنٛدِ قبرِ ہُنٛد چھُ یہِ عالم۔ سبحان اللہ۔ یہِ ما چھُ نبی؟ یہِ کیٛاہ چھُ؟ ولی۔ یُس نہٕ نبی، سُہ گوٚو پتہٕ پانے ولی۔ یہِ چھُ ولی۔ أہنٛزِ قبرِ منٛز چھُ کیٛاہ نیران؟ یۄس صرف محسوٗس چھُ کران حضرت رسول۔ ییٚمۍ نافرمٲنی کٔرِو پتہٕ سُہ جوان کیٛاہ آسہِ تیٚلہِ؟ سبحان اللہ۔ سبحان اللہ یوت کٔرِو بڑِ پہمتھ۔ ترٛٲیِو تِمن یہِ واقعہ اوکُن، أسۍ یِمو گۄڈٕ بیٚیہِ کینٛہہ۔ پتہٕ وٕچھو کوٚت واتنایہِ اللہ تعالیٰ، مگر مےٚ کُن تھٲیِو توجہ۔ مشہوٗر اکھ واقعہ کرٕ بہٕ تۄہہِ برونٛہہ کنہِ بیان۔ مشہوٗر واقعہ۔ سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس خطابس دوران ییٚلہِ سوال گوٚو، اے کلیم اللہ، وٕنکٮ۪ن کُس چھُ رویہِ زمینس منٛز ساروِیو کھۄتہٕ زیادٕ بوٚڑ عٲلِم؟ کلیم اللہ چھُ وعظ پران، مفسرین لیکھان، لوٗکو لوگ ودُن واریاہ، ودن والیو ترٛوو واریاہ اوٚش۔ أکۍ صاحبن سائلن کوٚر سوال، کلیم اللہ، مےٚ ؤنِو نا، وٕنکٮ۪ن کُس چھُ رویہِ زمینس منٛز ساروِیو کھۄتہٕ بوٚڑ عٲلِم؟ موسیٰ ییٚلہِ پننہِ آیہِ خیالا شیالا کوٚر، دوٚپُن، ساروِیو کھۄتہٕ بوٚڑ عٲلِم چھُس بہٕ پانے۔ سبحان اللہ۔ دوٚپُن، ہتا بہٕ چھُس پیغمبر۔ مےٚ کھۄتہٕ بوٚڑ عٲلِم کُس چھُ؟ کُس آسہِ بوٚڑ؟ دوٚپُن، پروردگار ووٚن، موسیٰ، یہِ ادا گٔے نہٕ مےٚ پسنٛد کینٛہہ۔ تۄہہِ ووٚنوٕ بہٕ زبردست نۄقطہٕ اکھ، مگر برونٛٹھ پہن، مگر مےٚ کُن تھٲیزیو خیال۔ دوٚپُن، مےٚ گٔے نہٕ یہِ ہن پسنٛد چٲنۍ کینٛہہ۔ خدایا تیٚلہِ دوٚپُن، نیر سا، ژٕ کر کٲم، ژٕ کر یپٲرۍ سکھا، سمندر کِس زُوِس منٛز لبہِ ہا ژٕ اکھ نفر، تٔمِس چھُ مےٚ سُہ علم کوٚرمُت عطا، یُس نہٕ ژےٚ چھُے۔ دوٚپُن، پروردگارا، صبح سانچہِ دوٚپُن، فلٲنی مقامس منٛز حضرت موسیٰ علیہ الصلوۃ والسلامن تُل پنُن پِتُر بوے، دوٚپُس، پکھ سا۔ وۄنۍ بوٗزِو قرآنٕکۍ الفاظ، بہٕ کرٕ مختصر، کیٛازِ چھُ تۄہہِ تھوڑا پتہ، تاکہِ مےٚ یۄس کتھ ونٕنۍ تہٕ أسۍ واتو توٚتُے۔ إذ قال موسى لفتاه لا أبرح حتى أبلغ مجمع البحرين أو أمضي حقبا۔ اے ووٚن پِترِس بٲیِس تہِ دوٚپُن، پکھ سا میانہِ یوشا، اسہِ حظ چھُ پکُن، اسہِ چھُ تٔمِس نفرس سۭتۍ ملاقات کرُن۔ دوٚپنس، حضرت، تُہُنٛد ملاقات کتٮ۪تھ گژھِ؟ دوٚپنس، مجمع البحرین، ییٚتٮ۪تھ زٕ سمندر آسن پانہٕ ؤنۍ رلان۔ مفسرین کرام دپان، پروردگارا، بدل کانٛہہ مقام اوس نا، یتھ مقامس نِش یِم زٕ ملاقات کرہن؟ ژےٚ کیازِ دوٚپُتھ مجمع البحرین؟ تتٮ۪س آسن زٕ سمندر ملاقات کران۔ دوٚپُن، یہِ اوس لطیف اشارٕ کائناتس۔ سمندرن دۄن نِش گژھِ امہِ موٗجوٗب ملاقات۔ تتٮ۪تھ چھِ ظٲہری زٕ سمندر رلان۔ أتھۍ مقامس پٮ۪ٹھ رلہِ نبوتُک تہِ سمندر، ولایتُک تہِ سمندر۔ خبر ہے، مےٚ چھا یِوان کینٛہہ؟ مجمع البحرین۔ دوٚپمَس، مگر اگر سُہ اَسہِ میوٗل سُہ پوینٹ تہٕ گوٚو، اگر نہٕ، نہ حظ، کَتھ تہِ کَرِ۔ اگر نہٕ میوٗل، ییٚلہِ ژٕ دَپَکھ بہٕ رُکہٕ، سۄ چھے نہٕ کَتھٕے۔ حُقُبا، بہٕ روزَے پَکان، پَکان۔ اَمیُک مطلب گوٚو، یُس سٲلِک آسہِ کُنہِ وَتہِ ہُنٛد، تٔمِس چھُنہٕ دَپُن کینٛہہ، مےٚ پَریو پیٖر سُنٛد اللہ اَتہِ گوٚو نہٕ کِہیٖنۍ، وۄنۍ ژھانڈٕ بہٕ دٔستی بیٛاکھ پیٖر، پَکان روز۔ ژٕ روز سفرس منٛز پَکان۔ اللہ تعالیٰ کَرِ حلہِ۔ فلما بلغا مجمع بينهما نسيا حوتهما فاتخذ سبيله في البحر سربا۔ ییٚلہِ یِم دۄنوَے گٔے پکان پکان، واریاہس مقامس تام میوٗل نہٕ یِمن کُنہِ جایہِ۔ تفاسیرن منٛز لیکھنہٕ آمُت، کلیم اللہ بیوٗٹھ أکِس جایہِ پتھر۔ دوٚپنس، میانہِ بایا، بۄچھِ لٔج واریاہ۔ دوٚپمَس، کرو کیٛاہ؟ دوٚپُن، مےٚ چھُ رۄبن دوٚپمُت، تتھ جایہِ رلن کٔژ؟ بیٚیہِ نیٖزِ ژٕ سۭتۍ گاڈ اکھ، مگر تٔلِتھ۔ گاڈ کیٛاہ؟ یتھ جایہِ سۄ گاڈ زِندٕ گژھِ، تٔتی چھُ سُہ نفر۔ سبحان اللہ۔ سبحان اللہ۔ تٔتی چھُ سُہ۔ مےٚ دوٚپ، میانہِ مولا، کچھ بات سمجھ میں نہ آئی۔ اکھ آسن تتٮ۪ن زٕ سمندر رلیمٕتۍ، بیٚیہِ گژھِ تتہِ گاڈ زِندٕ۔ دوٚپُن، سمندر رلے تمہِ موٗجوٗب، أتی لگہِ نبوتُک تہٕ ولایتُک سمندر۔ گاڈ گژھِ زِندٕ امہِ موٗجوٗب، یتھ جایہِ سُہ ولی کٲمِل بیٚہوان چھُ، مُردن تہِ چھِ تتٮ۪تھ زندگی یِوان۔ سبحان اللہ، سبحان اللہ۔ ٹھیک چھا؟ مُردن تہِ چھُ تتھ مقامس پٮ۪ٹھ زندگی میلان۔ دونوں چلتے چلتے گئے، اور چھُنہٕ کُنہِ جایہِ سمندر رلان۔ یِم تھٔکۍ۔ دَپان چھِ أسۍ کٔنۍ اکھ، کیٛاہ ٲس؟ کٔنۍ۔ یِم بیٖٹھۍ أتی۔ موسیٰ اوس تھوٚکمُت۔ ہاں؟ دوٚپمَس، کھیٛاو أمِس گاڈِ کوٗتاہ؟ أمۍ ژٔٹ اَتھ أڑ ٹُکرا سا۔ دوٚپمَس، کھےٚ حظ۔ دوٚپُن، نہ حظ، پَتہٕ کِتھ پٲٹھۍ گژھِ یہِ زِندٕ؟ دوٚپمَس، دِیِو أڑ رَژھا ژٔٹِتھ، زَن چھِ مےٚ کَرٕنۍ زِندٕ۔ غور کٔرِو سا۔ دوٚپمَس، زَن چھِ مےٚ کَرٕنۍ زِندٕ۔ ییٚمِس کَرٕنۍ چھُ سُہ زانہِ تہٕ أڑ رَژھا۔ دوٚپُن، موسیٰ علیہ السلامَس آو آرام أتھۍ کَنہِ نِش۔ یہِ کٔنۍ ٲس نہٕ مگر عام کٔنۍ کینٛہہ۔ مگر موسیٰ سُنٛد توجہ گوٚو نہٕ اَتھ کَنہِ کُن کینٛہہ۔ اَتھ کَنہِ پٮ۪ٹھ کَرٕ ہا بہٕ وٕنکٮ۪ن کَتھ، یہِ کۄس کٔنۍ ٲس، مگر وقت چھُ کَم۔ بس، دَپان یُتھُے یہِ ہُشار گوٚو، دوٚپمَس، "پَکوا تیٚلہِ؟" دوٚپمَس، "اۭں۔" مگر أتھۍ منٛز چھِ اَمہِ ٹوٗکرِ منٛز یہِ گاڈ ؤژھمٕژ تھوٚد۔ یہِ چھِ گٔمٕژ آبَس منٛز۔ مگر تۄہہِ چھو پتہ وَتہِ وِزِ کیٛاہ گوٚو؟ یُتھُے یہِ آبَس منٛز گٔے نا، آبَس گٔے زٕ حِصہٕ۔ سبحان اللہ۔ سبحان اللہ۔ آب گوٚو دۄن حِصَن منٛز تقسیٖم۔ آب اوس نہٕ بۄن کُن وَسان، یہِ یوٚتھُے۔ سبحان اللہ۔ یُس ہُمہِ اَندٕ گوٚو، سُہ گوٚو اُکنُے۔ منٛزَس کٔژ گٔے؟ زٕ حِصہٕ۔ دوٚپُن، یُس سۄ گاڈ یۄس زَن ٲس نا، سۄ گٔے أتھۍ سرٛنٛگہِ منٛز، سۄ پٔچ اَپٲرۍ۔ مگر آبَس چھُنہٕ وۄنۍ اَتھَس کِہیٖنۍ۔ موسیٰ ما سَرِ؟ أمۍ ووٚن، ییٚلہِ کیٛاہ ہو کرو؟ دوٚپمَس، پَکھ حظ۔ ییٚلہِ یِم برونٛہہ برونٛہہ پَہَن گٔے پَکان پَکان، دوٚپُن، فلما بلغا مجمع بینہما نسیا، ییٚلہِ یِم تَتھ مقامَس پٮ۪ٹھ وٲتۍ، ییٚتٮ۪تھ یِم زٕ سمندر رَلان ٲسۍ، نسیا، رۄب دوٚپُن، مٔشِتھ گوٚو۔ سبحان اللہ۔ خدایا، مٔشِتھ گوٚوکھا کِنہٕ مٔشرووُکھ؟ سبحان اللہ۔ فاتخذ سبیلہ فی البحر سربا۔ أمۍ گاڈِ بنوو منٛزس پنٕنۍ سرٛمب بنٲو۔ فلما جاوزا قال لفتاه آتنا غداءنا لقد لقینا من سفرنا هذا نصبا۔ دوٚپُن، ہے، اَن سا کینٛژھا غذا وذا، صبحُک کھٮ۪مو۔ یہِ سفر گوٚو میانہِ خٲطرٕ مشقت پذیٖر۔ مےٚ آو یتھ منٛز تکلیف واریاہ، أسۍ تہِ چھِنہٕ کُنُے واتان۔ قال أرأيت إذ أوينا إلى الصخرة۔ دوٚپنس، میانہِ موسیٰ، سۄ کٔنۍ یتھ جایہِ أسۍ رُکییے، فإني نسيت الحوت، مےٚ گوٚو مٔشتٕے ژےٚ تٔمِس گاڈِ ہُنٛد وَنُن۔ مگر وما أنسانيه إلا الشيطان أن أذكره۔ شیطانن مشروو مےٚ سۄ کتھ ژےٚ وَنٕنۍ۔ أمۍ گاڈِ کَتٮ۪ن دِژوٕ؟ مےٚ گوٚو یہِ، دوٚپمَس، یہِ گوٚو مشروو مےٚ کٔمۍ؟ علماء کرام چھِ اَتھ لیکھان تفسیٖر، شیطان کُس گوٚو یہِ مشراوَن وول؟ مولا، یہِ کیٛاہ وجہ؟ دوٚپُن، چوٗنٛکہِ یہِ چھُ اکھ کٔمی۔ مشُن چھُ اکھ، ؤنِو بڑِ پہن، مشُن کیٛاہ چھِ؟ کٔمی۔ دوٚپُن، مگر یۄس یہِ کٔمی چھِ، یہِ کٔمیِچ نسبت کرٕ نہٕ بہٕ خۄدایَس کُن، کٔمیِچ نسبت کرٕ بہٕ شیطانَس کُن۔ یۄس یِمن آو۔ اچھا۔ قال ذلك كنا نبغي فارتدا على آثارهما قصصا۔ دوٚپنس، سُہ مقام یتھ پٮ۪ٹھ تٔمۍ گاڈِ وۄٹھ لٲج، سُے اوس سون مقام۔ وۄنۍ نیر واپس، یپٲرۍ أسۍ قدم تُلۍ، قدمن ہٕنٛدۍ نشان چھِ، تِموٕے نشانو کِنۍ نیرو أسۍ واپس۔ فارتدا على آثارهما قصصا۔ دَپان پکان پکان وٲتۍ یِم اَتھ کَنہِ نِش۔ کوٚت؟ کَنہِ نِش۔ اَتہِ دِژ یِمو نظر، اَتہِ وُچھُکھ منٛزس بَنیمٕژ سرٛنٛگ۔ وَتھ۔ آب چھُ، مگر یہِ چھِ سرٛنٛگ اَمہِ آیہِ، اَتھ ہیٚکہِ نفر، کَتھ کٔرِو سٲری۔ تُہۍ لٲگِو بیٚیہِ ژھۄپَے کَرٕنۍ۔ اَتھ ہیٚکہِ نفر اَپارِ یَپور۔ اَتی چھِ ییٚتہِ پَتہٕ۔ دوٚپُن، یُتھُے یہِ کَنہِ نِش ووت، یہِ ووت اَتھ سرٛنٛگہِ منٛز تہٕ توٚر اَپور۔ پروردگار دَپان، فوجدا عبدا من عبادنا آتیناہ رحمة من عندنا۔ دَپان، یُتھُے یِم اوٚتَتھ وٲتۍ، اَتہِ لوٚب یِمو میٛانیو بنٛدو منٛز اَکھ بنٛدٕ، ییٚمِس مےٚ رحمت ٲس کٔرمٕژ عطا۔ نقطہٕ کٔرِو نوٹ۔ فوجد عبدا من عبادنا، یِمو لوٚب اَتھ مقامس پٮ۪ٹھ بنٛدو منٛز میون اکھ بنٛدٕ، آتیناہ رحمة منا، ییٚمِس اَسہِ رحمت ٲس عطا کٔرمٕژ۔ اَمیُک مطلب گوٚو، ؤلین چھِ رحمت گٔمٕژ عطا، اَمے موٗجوٗب سٲیلن چھِ تِم تَمے منٛز کران عطا۔ بے شک، بے شک۔ وعلمناه من لدنا علما۔ بیٚیہِ اوس تِمن اَسہِ پننہِ دربارُک اکھ خاص علم عطا کوٚرمُت۔ عطا۔ یتھ ناو چھُ علمِ لدنی۔ یُتھُے یہِ گوٚو، تۄہہِ چھو پتہ یہِ نفر کُس اوس اَتہِ تَمہِ ساتہٕ؟ حضرت خواجہ خضر اوس نا؟ دَپان خضر علیہ السلام چھُ نٮ۪مازِ منٛز۔ موسیٰ علیہ السلامن ییٚلہِ خضر پٮ۪ٹھ وُچھ، أمۍ کٔر ژھۄپہٕ، دوٚپُن، بہٕ پیارٕ۔ رِوایتن اندر دَپان خضر علیہ السلامن ییٚلہِ سلام پھیر، کیٛاہ پھِرُن؟ سلام۔ ییٚلہِ خضر علیہ السلامن سلام پھِر، حضرت خضر علیہ السلامس کُن گوٚو سیدنا موسیٰ علیہ السلام۔ وۄنۍ بوٗزِو لفظ۔ راوی ونان، مفسرین لیکھان، مقاتل بن سلیمان پننِس تفسیرس منٛز لیکھان، دپان، حتیٰ لقي الخضر، أمِس گوٚو ملاقات خضر علیہ السلامس، في جزيرة في البحر، سمندر کِس جزیرس منٛز، فذلك قوله سبحانه، دپان، یی چھُ رب دپان، فوجد عبدا من عبادنا، کہِ تٔمۍ لوٚب تتھ سمندر کِس زُوِس منٛز میون بندٕ۔ بوٗزِو وۄنۍ دپان، قائما يصلي، سُہ اوس کھڑا پران نماز۔ بے شک۔ جواب چھُ بے شک۔ قائما يصلي، سُہ اوس حضرت خواجہ صٲب۔ خضر چھُ پران یِتھ پٲٹھۍ نماز، یِتھ پٲٹھۍ۔ موسیٰ پٲٹھۍ۔ تُہۍ تھٲیِو خیال۔ قائما يصلي، نقطہٕ بوٗزِو۔ سُہ اوس کھڑا پران نماز۔ وعلى الخضر جبة صوف۔ دپان خضر علیہ السلامس اوس لٲگِتھ صوفی لباس۔ صوفین کیٛازِ چھُ صوٗفۍ ونان؟ اتھ چھِ واریاہ اقوال۔ اکھ قول چھُ یہِ کہِ تِم چھِ اوٗنُک لباس لاگان۔ کمیُک؟ یتھ ونان چھِ صوٗف۔ کیٛاہ چھِس ونان؟ صوٗف۔ دپان عليه جبة صوف، أمِس تہِ ہسا اوس یِہوٚے جُبہٕ۔ سبحان اللہ۔ ہے، تُہۍ نَے چھِو نہٕ بیدار۔ سبحان اللہ۔ أمِس تہِ کیٛاہ اوس لٲگِتھ؟ جُبہٕ لٲگِتھ۔ مگر کمیُک؟ صوٗفُک، اوٗنُک۔ اولیاء یِم آسان چھِ، تِم چھِ اوٗنُک لباس۔ علماء چھِ أڑۍ ونان، دپان، یِمن چھِ اوے ونان صوٗفی۔ کمہِ موٗجوٗب؟ یِم چھِ اوٗنُک لباس۔ آ، دپان أمِس تہِ اوس یی، عليه جبة صوف، أمِس تہِ اوس جُبہٕ لٲگِتھ صوٗفُک۔ واسمه الیسع، اصلی اوسُس ناو الیسع۔ نہٕ خضر اصلی ناو۔ أمِس کیٛاہ اوس اصلی ناو؟ أمِس خضر اصلی ناو الیسع۔ اسمه الیسع وانما سمي الیسع۔ دپان، تۄہہِ چھُوا پتہ أمِس کیٛازِ اوس الیسع ناو؟ بوٗزوا؟ تُہۍ کٔرِو اکھ سبحان اللہ۔ سبحان اللہ۔ دپان، وانما سمي الیسع، أمِس اوس الیسع اَمہِ موٗجوٗب ناو، لأن علمه وسع ست سماوات وست أرض، ستن زمینن آسمانن کھۄتہٕ زیادٕ علم اوس أمِس۔ سبحان اللہ۔ نعرہ تکبیر۔ نعرہ رسالت۔ یا رسول اللہ۔ یہِ چھُس بہٕ وَنان کینٛہہ، یہِ چھُ صاحب تفسیر حضرت مقاتل بن سلیمان وَنان۔ زٲنِو نا یہِ کُس وقت ما چھُ کم؟ یاد گژھِ تھاوُن، ییٚلہِ مُفسِر چھُنہ تفسیٖر کران، کیٛاہ؟ بے شک، بے شک۔ یِم چھِ لوٚگ جواب دِوان۔ بہٕ پَرٕ نہٕ تیٚلہِ اَصٕل ہَن کینٛہہ۔ نبی سٕنٛدۍ لوگ دِیِو بَڑِ بَڑِ، ٲس مُتُر جواب۔ بیٚیہِ 2 مِنٹ پَتہٕ لَگَس۔ ژٕ تہِ بوز میون۔ یُکنُے چھُوا سٲری؟ نقطہٕ نمبر 1۔ ییٚلہِ مُفسِر کَرِ کیٛاہ؟ بہتریٖن تفسیٖر چھِ یہِ تفسیٖر آیت، تفسیٖر کَرِ قرآن۔ کُنہِ پٲٹھۍ قرآنَس منٛز آسہِ أکِس جایہِ لیکھِتھ اَکھ کَتھ، بیٚیِس جایہِ آسہِ سۄ کَتھ دۄہرٲوِتھ۔ گوٚو قرآن کوٚر پانَس تفسیٖر، یہِ گوٚو بہتریٖن تفسیٖر۔ اَمہِ پَتہٕ گوٚو حدیث سۭتۍ۔ اَمہِ سۭتۍ۔ حدیث سۭتۍ۔ پَتہٕ گٔے صحابہ کبارن ہٕنٛدیو اقوالو۔ تَمہِ پَتہٕ گٔے یِم صاحبانِ تفسیٖر، یِم تابعین ٲسۍ۔ یہِ چھُ تِموٕے منٛز اکھ، حضرت مقاتل بن سلیمان، یِہُنٛد تفسیٖر تفاسیرن منٛز معتبر قول چھُ یِوان تسلیٖم کرنہٕ۔ دپان أمِس اوس ستن زٔمیٖنن تہٕ آسمانن کھۄتہٕ زیادٕ علم آمُت عطا۔ فأتاه موسى ويوشع من خلفه۔ موسیٰ تہٕ یوشع بن نون آو پٔتۍ کِنۍ۔ یہِ کیٛاہ چھُ؟ کھڑا نماز پران۔ کتھ منٛز؟ دپان ییٚلہِ ہُم دۄنوَے پٔتۍ کِنۍ آو، فسلم علیہ، یِمو کٔر پٔتۍ کِنۍ سلام۔ أمِس ما چھُ پتہ پٔتۍ کِنۍ کُس آو؟ فانطر الخضر السلام بعرضه وانصرف، فرأى موسى فأراه۔ اکہِ روایت مطابق، ییٚمہِ بغٲر بیٚیِس روایت مطابق، دپان موسیٰ ہن کوٚر السلام علیکم۔ أمۍ دِژ پتھ کُن نظر، خضرن دوٚپُس، وعلیک السلام یا نبی بنی اسرائیل۔ اے بنی اسرائیل کہِ پیغمبر، ژےٚ تہِ بننے سلام۔ موسیٰ گوٚو حیران۔ فقالت وما يدريك أني نبي بني إسرائيل۔ دوٚپُس، ہے، مےٚ وَنکھ نا، ژےٚ کَتہِ چھے پتہ؟ بہٕ چھُس بنی اسرائیلُک پیغمبر موسیٰ۔ دوٚپمَس، اے میانہِ موسیٰ، چٲنۍ خبر ؤنۍ مےٚ تٔمی، ییٚمۍ ژٕ یور سوٗزُکھ۔ سبحان اللہ۔ چٲنۍ خبر ؤنۍ مےٚ تٔمی، ییٚمۍ ژٕ۔ وۄنۍ وٕچھ بہٕ نیٚنٛدرِ منٛز کُس چھُ تہٕ مےٚ سۭتۍ۔ جزاک اللہ، جزاک اللہ۔ یہِ نفر یُس سمندر کِس زُوِس منٛز اوس، یہِ اوس سُے نفر یُس ہوٚتہِ بادشاہس نِش ژوٚلمُت اوس۔ یِہوٚے اوس حضرت خواجہ خضر علیہ السلام۔ نعرہ تکبیر، نعرہ رسالت۔ خبر تۄہہِ آوا سمجھ؟ یُس سُہ راز چہِ کتھ اوس نا ونان خاندارنہِ، یہِ ؤنۍ زِ نہٕ کٲنٛسہِ۔ سبحان اللہ۔ پتہٕ ییٚلہِ ہُمۍ ووٚن، سُہ ژوٚل۔ سُہ کُس اوس؟ یِہوٚے سیدنا خضر۔ سبحان اللہ، سبحان اللہ۔ الیسع، کیٛاہ تھٲوِو؟ الیاس نہٕ، الیسع۔ واللہ، واللہ، گناہ گار چھُس، کم از کم 50 تفسیرن ہُنٛد نچوڑ چھُ تۄہہِ۔ سبحان اللہ، جزاک اللہ۔ دوٚپنَس، أمِس اوس رۄبَن یہِ ستن زٔمیٖنن آسمان کھۄتہٕ زیادٕ۔ پروردگار، وآتیناہ من لدنا علما۔ اَسہِ اوس تٔمِس پننہِ دربارُک خاص علم کوٚرمُت۔ واہ، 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 واہ۔ موسیٰ پیغمبرن حضرت وٕچھ کَتہِ آو۔ ہُتہِ چھُ نبی پاک دَپان، دوٚپُن، جبریل، مےٚ وَن یہِ خوشبو کیٛاہ یِوان؟ سبحان اللہ۔ یہِ چھُنہٕ بیدار۔ دوٚپُن، یا رسول اللہ، یہِ حض ٲس أمۍ سٕنٛزٕے خاندارِنۍ حضرت خواجہ۔ وۄنۍ گژھِ تۄہہِ پتہ لگٕنۍ، حضرت نشاطہ چھَنہٕ عام مستورات، یہِ چھِ اہلیہ حضرت خواجہ خضر علیہ السلام۔ کوٚروٕ نوٹ؟ دوٚپمَس، ہتا مےٚ رَٹھ تہٕ پانَس سۭتۍ۔ کٲشُر چھُس بہٕ کران۔ دوٚپُن، مےٚ رَٹھ تہٕ پانَس سۭتۍ۔ تٔمۍ دوٚپُس، تہٕ یارٕ میٛانہِ، ژےٚ تہٕ مےٚ کیٛاہ چھُ پانہٕ ؤنۍ انتر؟ دوٚپُس، ژٕ لَگَکھ نہٕ مےٚ سۭتۍ۔ کینٛہہ۔ تُہۍ وٕچھِو الفاظ۔ قال له موسى هل أتبعك على أن تعلمني مما علمت رشدا۔ کیٛاہ یتھ شرطس پٮ۪ٹھ رٔٹِوا مےٚ تُہۍ پانس سۭتۍ، مےٚ ہیٚچھنٲوِو علم تہٕ مےٚ ہیٚچھنٲوِو صحیح کتھ؟ سبحان اللہ۔ مےٚ ہیٚچھنٲوِو۔ تُہۍ چھِو بیدار، ونان کُس چھُ؟ جلال۔ مطلب، یُس سٲلِک یی پیرس، سُہ لاگہِ نہٕ گۄڈٕ کٔٹھۍ کڑٕنۍ۔ کینٛہہ۔ ییٚلہِ بٹہٕ مٲلۍ صٲبس نفر اکھ دوٚپُن، مےٚ حض کلس دود۔ ہے، تس پھۄکھ، وۄنۍ کوٚر احمد شریف پھُہ، أتی فرق۔ ختم۔ دوٚپُس، تَس مگر اکھ کتھ وَنَے، فرق گٔے مےٚ۔ مگر مےٚ حض اوس عرض، دوٚپمَس، کیٛاہ؟ دوٚپمَس، الحمد پرنہٕ دوران گٔے ژےٚ یِتھٕے پٲٹھۍ نا تجویٖدس منٛز رژھ کھنٛڈ غلطی۔ دوٚپمَس، ہتو ژٕ نہِ تہٕ کلہٕ دود اوٗرۍ، مےٚ دیُت یہِ الحمد شریٖفٕے واپس۔ اللہ۔ اَتٮ۪تھ چھُ پتہٕ اعلیٰ حضرت امام احمد رضا خان رحمۃ اللہ لیکھان، زیٖٹھ اکھ دٔلیٖل کہِ اُستاد سُنٛد ادب چھُ أتی سمجھ یِوان کہِ اُستادس سۭتۍ کِتھ پٲٹھۍ چھُ کلام کرُن۔ بنان وقتس خلاف چھِ ترٛاوان یہِ، کیٛازِ مےٚ چھِ کتھ وَنٕنۍ بدل۔ قال إنك لن تستطيع معي صبرا۔ دوٚپمَس، ہتا ژٕ ہٮ۪کَکھ نہٕ مےٚ سۭتۍ صبر کٔرِتھ کِہیٖنۍ۔ اَمیُک ووٚنمَس ریٖزن تہِ۔ اَمیُک ووٚننَس وجہ تہِ، ژٕ کیٛازِ ہٮ۪کَکھ نہٕ مےٚ؟ دوٚپنَس، وكيف تصبر على ما لم تحط به خبرا۔ دوٚپُس، اَہَن، ژٕ کِتھ پٲٹھۍ کَرَکھ صبر تَتھ کَتھِ پٮ۪ٹھ، ییٚمیُک نہٕ ژےٚ علمٕے چھُے؟ واہ، واہ۔ بہٕ کَرٕ کانٛہہ عمل، سُہ باسی ژےٚ یہِ چھَنہٕ صحیح کینٛہہ، ژےٚ چھُے نہٕ علمٕے تَمیُک۔ بِلکُل۔ اس لیے ژٕ ہٮ۪کَکھ نہٕ صبر کٔرِتھ۔ ہُمۍ دوٚپُس، ہے، ژٕ تھاو تہٕ مہربٲنی۔ ستجدني إن شاء الله من الصابرين۔ یُس اگر خۄدایَن ژٕ لَبَکھ مےٚ صٲبِر۔ کیٛاہ لَبَکھ؟ صٲبِر۔ نۄقطہٕ کٔرِو نوٹ۔ حضرت موسیٰ گوٚو اَوَے فِکرِ ہُنٛد شِکار۔ أمۍ ووٚن، ژٕ لَبَکھ مےٚ صٲبِر۔ صٲبِر۔ صٲبِر، یُس صٲبِر۔ خۄدایَن ژٕ لَبَکھ۔ علماء لیکھان، اَتھ منٛز ٲس رَژھ کھنٛڈ بوے اکھ نیران کہِ موسیٰ ہس اوس پانس پٮ۪ٹھ بھروسہٕ۔ مگر ییٚلہِ یِہے کتھ حضرت ابراہیم پیغمبرن فرزندس ووٚن، دوٚپُس، گوٚبرا، إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ مےٚ وُچھ خوابس منٛز بہٕ ژےٚ ذبح کران، چٲنۍ کیٛاہ راے؟ دوٚپُس، يا أبت قال يا أبت افعل ما تؤمر۔ بابا، تُہۍ کٔرِو تہِ ییٚمیُک تۄہہِ حُکم چھُو۔ إن شاء الله۔ یہِ ووٚننس، انشاءاللہ کرٕ بہٕ صبر۔ دوٚپنس، ستجدنی ان شاء اللہ من الصابرین۔ یۄسے پروردگارن ژٕ لبکھ مےٚ تِمن سۭتۍ یِمو صبر چھُ کوٚرمُت۔ سبحان اللہ، سبحان اللہ۔ اَمیُک مطلب گوٚو، اگر مےٚ صبر کوٚر تہِ، ییٚلہِ ژٕ دَپکھ، یہِ چھُ فخرُک مقام، بہٕ کُس گوس؟ مےٚ برونٛہہ تہِ چھُ واریاہو کوٚرمُت، رۄب گوٚو صرف مےٚ تِمن منٛز لیکھُن۔ سبحان اللہ۔ اَتھ منٛز ٲس ندامت۔ کتھ منٛز؟ صبرس۔ حضرت اسماعیل سٕنٛدِس منٛز ٲس کیٛاہ؟ اوے کٔر اللہ تعالیٰ تٔمِس نجات۔ ییٚمۍ ووٚنُس، یۄسے خۄدایَن بہٕ کرٕ صبر۔ خبر آوا اَڑٮ۪ن؟ دوٚپُن، بیٚیہِ کَرٕ نہٕ بہٕ رَژھ تہِ چٲنۍ نافرمٲنی۔ دوٚپُن، جناب عٲلی، ٹھیٖک چھُ، بہٕ رَٹَس پانَس سۭتۍ، مگر شرط چھُے، یہِ بہٕ کَرٕ، ژٕ پرٛژھ زِ نہٕ کینٛہہ۔ ترجمہٕ یوت چھُس کران، دوٚپُن، ٹھیٖک چھُ۔ فانطلقا، یَتھ منٛز چھُ یہِ لفظ نا زبردست ٹوس، فانطلقا۔ یہِ چھُ ترٛیٚیہِ لٹہِ یِوان۔ فانطلقا، بس چل پڑے، درٛاے۔ حتی اذا رکبا فی السفینۃ خرقہا۔ دوٚپُن، موسیٰ، کھس سا یَتھ ناوِ۔ یُتھُے یِم ناوِ منٛز کھٔتۍ۔ دوٚپُن، اَتہِ آیہِ ژٔر اَکھ۔ ژٔر چھِ آسان یا؟ ہاں؟ ژٔر۔ ژٔر اکھ آیہِ۔ دَپان، یہِ آیہِ، أمۍ دِژ نظر اکھ یوکُن، اکھ نظر۔ چھِ اَتھ ناوِ پٮ۪ٹھ بِہِتھ۔ موسیٰ تہِ چھُ أتھۍ منٛز، خضر تہِ چھُ۔ حضرت ابی بن کعب رضی اللہ تعالیٰ بیان کران، دَپان، یہِ کتھ کٔر بیان حضرت رسول کریم۔ دَپان، یہِ ژٔر آیہِ، أمۍ کوٚر یی۔ تونٛت بڑنٲوٕن آبس منٛز۔ بس لگووُن چکر اکھ تہٕ بیٖٹھ۔ حضرت موسیٰ علیہ السلام چھِ أمِس ژرِ وٕچھان، دوٚپُن، آیہِ کٔرٕن۔ حضرت خضر پھیوٗر کٔمِس کُن؟ موسیٰ۔ ہے، نیٚنٛدٕر مہ کٔرِو، جلدی گٔژھِو۔ حضرت موسیٰ ہس کُن۔ فقال الخضر لموسیٰ، اتدری ما یقول ھذا الطیر؟ دوٚپنس، اے موسیٰ، ژےٚ چھےٚ پتہ یہِ وُڑوٕنۍ ژٔر کیٛاہ چھِ ونان؟ سبحان اللہ۔ یہِ چھےٚ پتہ یہِ ژٔر؟ موسیٰ تہِ اوس أتی، خضر تہِ اوس أتی، مگر بھوٗلۍ ٲس نہٕ موسیٰ ہس پتہ کینٛہہ، بھوٗل ٲس خضرس پتہ۔ سبحان اللہ۔ دوٚپنس، اتدری ما یقول ھذہ الطیر؟ پتہ چھیا یہِ کیٛاہ چھِ ونان؟ ما یقول ھذا الطیر؟ قال، وما یقول؟ دوٚپنس، کیٛاہ ٲس ونان؟ قال یقول، موسیٰ، یہِ ژٔر ٲس ونان، ما علمک و علم موسیٰ فی علم اللہ الا کما اخذ منکاری من الماء۔ یہِ ٲس تونٛت بڑاوان آبس منٛز امہِ موٗجوٗب، دپان ٲسٕم، خضر، ادٕ چھُے ستن زٔمیٖنن تہٕ آسمانن ہُنٛد علم۔ چون علم تہٕ موسیٰ سُنٛد علم، اگر یہِ سورُے تہِ رلاوو، رۄب سٕنٛدِ علمہٕ منٛز چھُ یہِ تیُتُے یوٗتاہ میانہِ توتہِ آب۔ ہُم چھِ دَپان شرک، علمِ غٲب شرک، علمِ غٲب کُفر۔ کیوں؟ تِمن پتہ یُتُے چھُ علم۔ یہِ نیوٗ خۄدایَس تہٕ نبیَس، دَپو بیٚیہِ ما وَسہٕ۔ سبحان اللہ۔ اللہ مظہرِ جلال، اگر تِمن زٔمیٖنن آسمانن ہُنٛد سورُے علم تہِ آسہِ نا، پتہٕ تہِ چھُ سُہ ژےٚ پریشٲنی گٔیی تہٕ گٔیی۔ تُہۍ چھِو نہٕ نِندٕر شاید۔ نبی پاک ؤنۍتن کانٛہہ تہِ خبر، تَمہِ پتہٕ تہِ چھُ رۄب سُنٛد علم لامحدوٗد، تَتھ نہ چھُ حد، نہ چھُس شُمار۔ دوٚپمَس، یہِ چھُ وَنان مےٚ یِتھ پٲٹھۍ، دوٚپمَس، اچھا، دوٚپمَس، پَکھ سا۔ یُتھُے یِم اَتھ منٛز جلدی جلدی گٔے نا، ییٚلہِ یِم اَپور تہٕ ہُمنٕے کوٚٹ کٔرِتھ۔ حضرت خضرن نی کوٚٹ کٔرِتھ۔ کوٚٹ کٔرِتھ۔ دوٚپمَس، ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ اَکھ تٲر یِمو أسۍ اَپور۔ اَکھ دیُت یِمو تار، بیٚیہِ ژوٚٹ ژےٚ۔ یار، ژےٚ ووٚنُے مےٚ گۄڈَے۔ ٹھیٖک چھا؟ بہرحال، بہٕ چھُس واریاہ ژےٚ أنٛدرٕے وۄنۍ۔ دوٚپمَس، اچھا۔ دوٚپمَس، مگر اَکھ چیٖز چھُنہ۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، مگر الم اقل انک لن تستطیع معی صبرا، ژےٚ وَنیومَے مےٚ گۄڈَے، تُہۍ کٔرِو نہٕ مےٚ سۭتۍ صبر۔ قال لا تؤاخذنی بما نسیت ولا تورطنی من امری یسرا۔ دوٚپمَس، اے خضر، تَتھ کَتھِ پٮ۪ٹھ مَتہٕ رَٹھ تہٕ مےٚ کینٛہہ، یۄس مےٚ مٔشِتھ گٔے۔ کٲشِر پٲٹھۍ، ژےٚ وَنیوتھ مےٚ، مےٚ ؤنۍ زِ نہٕ سوال کینٛہہ۔ مےٚ گوٚو مٔشِتھ۔ مےٚ گوٚو مشرفس گٔے معٲفی۔ اَتھ پٮ۪ٹھ مَتہٕ ترٛاو تہٕ مےٚ۔ دوٚپمَس، تُل ٹھیٖک چھُ، مگر وۄنۍ ؤنۍ زِ دُبارٕ کینٛہہ۔ فانطلقا۔ پٔکۍ۔ فانطلقا۔ تِم حتی اذا لقیا غلاما فقتلہ۔ تِمو تُل قتل تہٕ اَتہِ وُچھُکھ جوان اکھ بچا، خضرن اوٚن بُلٲوِتھ تہٕ یہِ کوٚرُن قتل۔ قتلت نفسا زکیة بغیر نفس، ژےٚ کوٚرتھ نا یوٗتاہ پاک نفس قتل، لقد جئت شیئا نکرا، ژےٚ کٔرٕتھ یہِ واریاہ مُدٕر کٲم۔ ژےٚ دَپیو وۄنۍ مےٚ صبر کر، ژٕ کَرَکھ یہِ۔ قال إن سألتك عن شيء بعدها فلا تصاحبني۔ دوٚپُس، اگر مےٚ وۄنۍ ژےٚ کینٛہہ، تیٚلہِ روزِ نہٕ مےٚ پانَس سۭتۍ کینٛہہ۔ حضوٗرو فرموو حدیث اَتہِ تھَس۔ فرموو، گۄڈٕنِکہِ لَٹہِ اوس موسیٰ ہَس پٔزی گوٚمُت مٔشِتھ۔ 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 مٔشِتھ اوس گوٚمُت۔ مٔشِتھ۔ مگر دوٚیمہِ لَٹہِ اوس نہٕ تٔمِس مشرا کینٛہہ۔ تٔمۍ ووٚن أمِس قصدن، ژےٚ کیٛازِ موتتھ؟ کیٛازِکہِ تٔمِس گوٚو نہٕ یہِ برداشت کینٛہہ۔ پتہٕ فرموو حضوٗر حدیثس منٛز، دوٚپُن، کاش موسیٰ ہن تَمہِ ساتہٕ آسہِ ہا صبر کوٚرمُت۔ اَسہِ لَگہِ نہٕ بیٚیہِ تہِ کینٛہہ کَتھٕ پاے۔ دوٚپمَس، پَکھ سا۔ حتى أتيا أهل قرية، وٲتۍ تِم أکِس بستی منٛز۔ تَتہِ اوس، ووٚن تِمن، تۄہہِ اَسہِ دیٖتو کینٛہہ مہمان نوٲزی کٔرِو، تِمو ما کوٚر؟ یِمو کیٛاہ کٔر کٲم؟ دوٚپُن، موسیٰ، خضر علیہ السلام، وۄنۍ کیٛاہ کَرٕ، یِم چھِنہٕ کِہیٖنۍ دِوان، دوٚپُن، دِنہ تہٕ ہو، دوٚپمَس، کیٛاہ؟ دوٚپمَس، دیوار چھُنہ پیوٚمُت؟ دوٚپمَس، اۭں۔ دوٚپمَس، فی الحال نِمو أسۍ دیوار کھٲلِتھ۔ دوٚپُن، ییٚمۍ سُنٛد چھُنہٕ مےٚ سمجھ یِوان کینٛہہ۔ وۄنۍ دیُن نایہِ تار۔ تٔمِس کوٚر نۄمو دیُت نہٕ بَتہٕ نیُن۔ یہِ چھُ دَپان، نۄمَن بَنٲیِو دیوار۔ دیوار۔ حضرت موسیٰ دوٚپُس، ہے، ژٕ وَن تہٕ مےٚ چون غرضا کیٛاہ چھُ؟ ژٕ کیٛازِ چھُکھ یہِ کران؟ دوٚپُس، هذا فراق بيني وبينك۔ یِہوٚے چھُ ژےٚ تہٕ مےٚ درمیان جُدا گژھُن۔ جُدٲیی۔ سل أنبئك بتأويل ما لم تستطع عليه صبرا۔ البتہ یُتُے یوت کرے، یِمن کتھن پٮ۪ٹھ ژےٚ صبر روٗدُے نہٕ کینٛہہ، بہٕ وَنَے ژےٚ مےٚ کیٛازِ کَرِ یِم کَتھٕ۔ دوٚپُس، أما السفينة فكانت لمساكين يعملون في البحر فأردت أن أعيبها وكان وراءهم ملك يأخذ كل سفينة غصبا۔ امام خازن تفسیرس منٛز لیکھان، یُس مفہوم چھُ ییٚمہِ آیتُک، دوٚپنس، دراصل چھُ مسلہٕ یِتھ پٲٹھۍ، یہِ ناو چھُ أکِس تٔمِس شخصہٕ سۭتۍ، یِم گرِ چھِ 10 بٲے۔ یہِ چھُ مفہوم پتہٕ تفسیرس منٛز، ترجمس منٛز نہٕ کینٛہہ۔ بِلکُل، بِلکُل۔ کٔژ بٲے؟ 10۔ دوٚپُن، 10 منٛز چھُ پانٛژھ بٲے موزوٗر۔ تِمن چھِنہٕ زنٛگہٕ کٲم کران کینٛہہ۔ پانٛژھ بٲے چھِ طاقت۔ ہُمن تہِ چھِ کم کھیٛاوان۔ یِمے۔ دوٚپُن، بادشاہ اکھ چھُ آمُت جنگ کرنہٕ خٲطرٕ۔ سُہ ییٚلہِ یتھ نایہِ کھسہِ نا، یتھ تہِ نایہِ سُہ کھسہِ، سُہ ژھُنہِ تِمن ناوَن پھُٹرٲوِتھ، لاسٹس ژھُنٮکھ پھُٹرٲوِتھ۔ دوٚپُن، مےٚ تُج اکھ پٔٹ امہِ موٗجوٗب، مےٚ دوٚپ، ییٚلہِ سُہ اتھ نایہِ گۄڈے وٕچھ پٔٹ پھُٹمُت، سُہ دَپہِ، یہِ لگہِ نہٕ مےٚ کُنے۔ أمِس چھِ پتہٕ پٔٹٕے یوت اتھ ٹھیٖک کرٕنۍ، مگر ہُم بارٕنۍ تہِ بچن، ہُم بارٕنۍ تہِ۔ سبحان اللہ۔ نسا چھا وۄنۍ عٲرفس نظر بدل آسان؟ بے شک۔ نسا کتھ کٔرِو سٲری۔ بے شک، بے شک۔ دوٚپمَس، ہے، یہِ چھِ کتھ۔ دوٚپمَس، وَأَمَّا الْغُلَامُ فَكَانَ أَبَوَاهُ مُؤْمِنَيْنِ۔ یُس یہِ لڑکہٕ اوس، یُس مےٚ قتل کوٚر، تِمن اوس مول موج مومن۔ مےٚ باسیو، یہِ کرِ تِم کار، یِتھ پٲٹھۍ تٔمۍ بڈگامہِ مُدثرن راتھ کار کوٚر۔ مول تہِ وولُن ما وول؟ پتہٕ اوس سُہ مول ودان۔ بِلکُل۔ دوٚپُن، یہِ تہِ کرِ ہا تِم کۄپیل کار، فَخَشِينَا أَن يُرْهِقَهُمَا طُغْيَانًا وَكُفْرًا۔ یہِ انہِ ہا تِمن تہِ سرکشی تہٕ کُفرس اندر۔ فَأَرَدْنَا أَن يُبْدِلَهُمَا، پوینٹس کٔرِو نوٹ۔ فَأَرَدْنَا، اسہِ کوٚر ارادٕ، أَن يُبْدِلَهُمَا، کہِ یِمن دِمو امہِ کھۄتہٕ بدل۔ سبحان اللہ۔ خَيْرًا مِنْهُ، یُس أمِس بچہٕ سٕنٛدِ کھۄتہٕ بہتر، زَكَاةً وَأَقْرَبُ رُحْمًا، یُس پاکیٖز تہِ آسہِ تہٕ رحم دِل تہِ آسہِ۔ پتہٕ وَنہٕ بہٕ اَتٮ۪تھ کیٛاہ گوٚو، گۄڈٕ پَکو برونٛٹھ پَہَن، رَس کَر۔ دوٚپمَس، پتہٕ روٗد لاسٹَس کُس؟ دیوار۔ وَأَمَّا الْجِدَارُ فَكَانَ لِغُلَامَيْنِ يَتِيمَيْنِ فِي الْمَدِينَةِ۔ سُہ اوس دۄن یتیٖم بچن ہُنٛد۔ وَكَانَ تَحْتَهُ كَنزٌ لَهُمَا، اتھ دیوارس تل کنہِ اوس خزانہٕ اکھ۔ وَكَانَ أَبُوهُمَا صَالِحًا، مےٚ کتہِ گوٚیو بہٕ کرٕ ہا یِمن دیوار ٹھیٖک؟ یِمن اوس مول نیک۔ سبحان اللہ۔ یِمن اوس مول نیک۔ سُے آوُکھ وسیٖلہٕ، تٕہٕنٛز عمل آیکھ وسیٖلہٕ۔ تَمہِ کہِ برکت کوٚر مےٚ یِہُنٛد دیوار ٹھیٖک۔ أسۍ پٲٹھۍ رۄب چھُم دپان، یِمن چھُ مول ؤلی۔ سبحان اللہ۔ سُہ زن چھُنہٕ زِندٕ۔ دوٚپ، پروردگار کر رٲچھ تُہنٛدِس عیالس۔ وما فعلته عن أمري، ژےٚ ما باسیووُے یہِ کوٚر مےٚ پانے؟ نہ، نہ، پانہٕ اوسُس نہٕ بہٕ کِہیٖنۍ کران، یہِ اوس مےٚ باطنی ونان پانہٕ ذاتِ پاکِ حضرت اللہ۔ ٹھیٖک چھُوا؟ وۄنۍ بوٗزِو پویِنٹ۔ یُس قتل کرنہٕ آو لڑکہٕ، یُس قتل کرنہٕ آو لڑکہٕ، اما سُہ لڑکہٕ، وہ بچہ کون تھا؟ روایاتن اندر آمُت، نقطہٕ بوٗزِو آرام سان تاکہِ تۄہہِ یی میٲنۍ کتھ سمجھ۔ روایاتن اندر آمُت، اکھ گوٚو بچہٕ قتل، بیٚیہِ کیٛاہ گوٚو؟ بیٚیہِ ناو ؤنۍ مےٚ۔ بچہٕ گوٚو قتل، ترٛیٚیِم کیٛاہ گوٚو؟ دیوار۔ دوٚپمَس، بوز سا۔ دوٚپمَس، تٔمِس ؤنِو اللہ تعالیٰ ہن، بہٕ دِمَے ژےٚ اَمہِ کھۄتہٕ بہتر۔ حضرت امام جعفر چھُ روایت کران، اہلِ بیت۔ دَپان، مےٚ ووٚن پنٕنۍ بابہٕ صٲبن حضرت محمد الباقر۔ قال، أبدلهم الله جارية ولدت 70 نبيا۔ دَپان، یہِ ییٚلہِ اللہ تعالیٰ ہن یِمن لڑکہٕ دوٚپ نا، ہُمِس دوٚپُن خضرس، یہِ کرو قتل۔ کیٛازِ؟ ہُم ٲسۍ رٕتۍ۔ ہُم کیٛاہ ٲسۍ؟ رٕتۍ۔ یہِ کرِ فیل کار۔ اللہ تعالیٰ ہن دوٚپُس، مۄکلٲیِو۔ حالانکہ تِم ٲسۍ أہنٛدِ زینہٕ وِزِ گٔمٕتۍ خۄش۔ کیٛاہ ٲسۍ گٔمٕتۍ؟ خۄش۔ دوٚپُس اللہ تعالیٰ ہن، مگر یہِ مےٚ چھِ پتہ، تہِ چھُو نہٕ تۄہہِ پتہ کینٛہہ۔ امام جعفر فرماوان، مےٚ ووٚن پنٕنۍ بابن امام باقرن۔ امہِ پتہٕ سوٗز اللہ تعالیٰ ہن أمِس مٲلِس تہٕ ماجہِ کوٗر اکھ۔ سۄ کوٗر ٲس تیٖژاہ نیک، 70 پیغمبرن دیُت تٔمۍ جنم۔ یہِ چھُس نہٕ بہٕ ہوٲیی تفسیٖر ونان کینٛہہ۔ امام جعفر چھُ نقل کران، مےٚ ووٚن پنٕنۍ بابن حضرت امام باقر، فرمونم تٔمۍ دیُت کٔژن جنم؟ 70، 70۔ تتھ دورس منٛز ٲس نا وٲنٛس تہِ آسان تِژھٕے۔ ٹھیٖک چھُوا کِنہٕ نہ؟ دوٚپمَس، اچھا۔ دوٚپمَس، پتہٕ روٗد یہِ بچہٕ، پتہٕ روٗد دیوار، پتہٕ کُس روٗد؟ دیوار۔ تۄہہِ چھو پتہ امام خازن کیٛاہ لیکھان؟ قرآن چھُ دپان، یہِ ہسا اوس یِمن نیٚچُو، یِمن ہسا اوس مول نیک، وکان ابوہما صالحا۔ تتھ دِیِو تُہۍ جواب تہٕ بہٕ ونہٕ کتھ باتھ کٔرِتھ۔ دوٚپنس، یِمن کر ژٕ دیوار کوٚر مےٚ یِمن امہِ موٗجوٗب ٹھیٖک۔ یِمن اوس مول صالح۔ یِمن اوس مول صالح۔ اتھ تلہٕ کنہِ اوس کیٛاہ؟ سُہ کھیٚہن باقٕے۔ مول آو یِمن وصیت۔ کیٛاہ؟ وصیت۔ تۄہہِ چھو پتہ امام خازن کیٛاہ ونان؟ دپان، دراصل اوسُے نہٕ یہِ مول یُس یِمن یِہنٛدِ بدلہٕ یہِ کرناو۔ نوٹ کٔرِو، امام خازن چھُ 700 ؤری برونٛٹھ تفسیٖر۔ دپان نہ، دپان تیٚلہِ کیٛاہ؟ بوٗزِو، دپان یِمن بچن یُس مول اوس، یُس تٔمِس مول اوس، یُس تٔمِس مول اوس، یُس تٔمِس مول اوس، یُس تٔمِس مول اوس، پکان پکان یِمن بچن پتھ یُس دٔہمِس نمبرس پٮ۪ٹھ مول اوس، دپان سُہ تہِ اوسمُت نیک۔ سبحان اللہ۔ ہے، ژےٚ صحت بنہٕ اصل کتھ تٔر کٲشُر ونُن۔ دٔہمہِ پیٖڑی۔ مگر برونٛہہ کُن نہٕ۔ پٔتِم دٔہمہِ پیٖڑی منٛز۔ ہے، تُہۍ آسِو بیدار، سبحان اللہ۔ پٔتمہِ دٔہمہِ پیٖڑی۔ دٔہمہِ پیٖڑی منٛز چھُ مول اوسمُت۔ تِمن چھُ وکان ابوہما صالحا۔ 10 پیٖڑ تہِ ٲسۍتن ادا گٔمٕژ۔ ولی سٕنٛز ولایت چھُ پننٮ۪ن بچن برابر ساتھ تہٕ وساطت دِوان۔ اللہ اکبر۔ اللہ اکبر۔ مگر میانیو عزیزو، فرمو رسول اکرم صلی اللہ علیہ وسلم، أتھۍ پوینٹس پٮ۪ٹھ حضرت جابر أتی کرن روایت امہِ کِس تفسیرس منٛز۔ قال رسول اللہ صلی اللہ علیہ وسلم، بیان کوٚر نبی پاکن، ان اللہ عز وجل یصلح بصلاح الرجل الصالح ولده وولد ولده۔ حضورو فرمو، اگر کانٛہہ نفر نیک آسہِ، تہنٛدِ برکت چھُ اللہ تعالیٰ مٲلِس تہِ کران، اولادن تہِ کران اصلاح، تہٕ تِمن اولادن یِم اولاد زٮ۪ون، تِمن تہِ کران اصلاح۔ مگر پتہٕ کیٛاہ دپان؟ وأهل دائرته۔ بیٚیہِ چھُ پروردگار حل مشکل تہِ اصلاح کران تِمن، یِم أمِس گرِکۍ بٲژ۔ ولی پانہٕ، تِہٕنٛدۍ بچہِ، تِمن بچن ہٕنٛدۍ بچہِ۔ بیٚیہِ کم؟ گرٕ وٲلۍ۔ لوگو کلام، یی کلام۔ بیٚیہِ کم؟ مےٚ دوٚپ، پانہٕ تہِ چھُ، نیٚچوٗ تہِ چھُ، گرٕ وول تہِ چھُ، اَسہِ کیٛاہ؟ أسۍ ہے یوٚتَن، اَسہِ تہِ گوٚژھ نہٕ کینٛہہ۔ فرماوان نہ، بلکہِ فرماوان نبی پاک، وأهل الدويرات حوله، یہِ ولی کٲمِل ییٚتٮ۪تھ تشریٖف تھٲوِتھ آسہِ، اَتھ أنٛدۍ أنٛدۍ یُس تہِ گام ہمسایہِ آسہِ، تِمن سارنٕے چھِ أہٕنٛز برکت میلان۔ بے شک۔ ٹھیٖک چھُوا؟ پتہٕ کیٛاہ دَپان؟ دَپان، فما يزالون في حفظ الله تعالى ما دام فيهم۔ ییٖتِس کالس یہِ نیک شخص یِمن درمیان چھُ موجوٗد روزان، یِمن لوٗکن، اتھ گامس، اتھ علاقس چھُ بلاین نِش حفاظت کران ذاتِ پاکِ حضرت اللہ۔ یا اللہ، یا اللہ۔ یہِ کٔژِم پیٖڑ ٲس؟ دوٚیِم۔ تُہۍ ما دوٚیِم، مسلہٕ چھُ۔ کٔژِم پیٖڑ ٲس؟ دوٚیِم۔ تۄہہِ تہِ کٔرِو یٲری، اللہ تعالیٰ تۄہہِ تہِ کَرِ۔ کٔژِم پیٖڑ ٲس؟ دوٚیِم پیٖڑ۔ تۄہہِ چھو پتہ، اَتٮ۪تھ کیٛاہ دَپان واصف علی، واصف کَس پوٚر سٲری رحمتہ اللہ علیہ۔ جہانگیر صٲب، واصف علی، واصف وَنان، دَپان مٲلِس پَزِ۔ مٲلِس پَزِ۔ نٮ۪صٕف رٲتھ کیُتھ وۄتھُن منٛزٕ تھوٚد۔ سبحان اللہ، سبحان اللہ۔ منٛز نٮ۪صٕف رٲتھ۔ پتہٕ گژھُن بچن ہٕنٛدِس بسترس نِش۔ تِم کتھ منٛز آسان؟ تَمہِ ساتہٕ چھِ تِم موسوٗم ہی باسان۔ باسان چھا؟ ہے، تِم شریٖف چھِ آسان۔ مےٚ چھُ نیُک لۄکُٹ بچہٕ دوٗر۔ ییٚلہِ بہٕ صُبحٲے چھُس نٮ۪مازِ پتہٕ تٔمِس کُن نظر دِوان، مےٚ چھُ أنٛدرۍ کِنۍ کباب گژھان۔ سُہ چھُ بدل آسہِ۔ معصوم، معصومیت۔ دَپان واصف علی واصف، پتہٕ ٲسۍزیو أمِس بچس کُن ترٛاوان نظر، پتہٕ ٲسۍزیو تُلان اَتھٕ تھوٚد۔ مےٚ باسیو، یہِ وَنہِ مہ کٔرۍزیو أمِس دُعا۔ دَپان پتہٕ ٲسۍ دَپان، خۄدایا، مےٚ کر تو ہدایت۔ مےٚ دوٚپُس، واصف علی واصف، مےٚ آو نہٕ سمجھ۔ بچس کُن وٕچھُن، پانس کیازِ کر دُعا؟ دوٚپُن، آیت چھے گواہ، ییٚلہِ ژٕ بنکھ نیک، امِچ برکت میلہِ أمِس۔ ییٚلہِ ژٕ بنکھ، برکت کٔمِس میلہِ؟ بچس۔ بِلکُل۔ کۭتیٛاہ فخر چھِ تِمن بچن، یِمن والدین نیک آسان، واہ۔ پرہیزگار آسان، واہ۔ قرآن خوان آسان، واہ۔ صالحین آسان۔ صحیح۔ اَمِچ برکت چھِ تِمن۔ صحیح، صحیح۔ مگر مےٚ ؤنِو تُہۍ اَکہِ لَٹہِ بیٚیہِ، مگر سٲری دیٖزیو جواب۔ اَتھ دیوارس تَلہٕ کَنۍ کیٛاہ ووٚن قرآن؟ خزانہٕ۔ تحتہ کنز لہما۔ تَتھ تَلہٕ کَنۍ چھُ کیٛاہ؟ خزانہٕ۔ حضرت علی دَپان، وۄنۍ بوٗزوا سُہ خزانہٕ اوس کیٛاہ؟ بے شک، بے شک، بے شک۔ نہ، آز آو نہٕ شاید مزہ کینٛہہ۔ ییٚلہِ سُہ چھُ دَپان، تُہۍ بوٗزِو سا تَتھ خزانَس تَلہٕ کَنۍ اوس کیٛاہ؟ کیٛاہ اوس؟ شاہ ولایت کرم اللہ تعالیٰ وجہہ الکریم روایت کران، مگر عن النبی۔ دَپان، بہٕ چھُس نہٕ وَنان کینٛہہ۔ یہِ کوٚر بیان حضرت رسول کریم صلی اللہ علیہ وسلم۔ کَتھ آیتس تحت؟ دَپان، فی قولہ وکان تحتہ کنز لہما۔ یُس ہسا یہِ قرآنس منٛز رۄبن ووٚن، تَتھ دیوارس تَلہٕ کَنۍ اوس تِہُنٛد۔ دَپان، اَمہِ کِس تفسیٖرس منٛز کوٚر نبی پاکن پانہٕ کیٛاہ ووٚن؟ دَپان، قال لوح من ذهب۔ ییٚلہِ خزانہٕ نٮ۪بر کڑنہٕ آو، ییٚتہِ یُس سُہ خزانہٕ اوس، تَتھ خزانس منٛز ٲس سۄنہٕ سٕنٛز تختی اکھ۔ بِلکُل، بِلکُل، بِلکُل۔ پتہٕ وۄنۍ مےٚ دوٚپ سبحان اللہ، آسہِ گۄڈَے نہٕ۔ گۄڈٕ بوٗزِو، اگر مزٕ لوٚگوٕ، تیٚلہِ کٔرۍزیو تیُتھُے سبحان اللہ، مگر گۄڈٕ بوٗزِو۔ دَپان، تَتھ خزانس تَلہٕ کَنۍ ٲس اکھ سۄنہٕ سٕنٛز تختی مکتوب فیہ۔ دَپان، تَتھ تختی اوس لیٖکھِتھ، سۄنہٕ سٕنٛزِ تختی اوس لیٖکھِتھ، شہدت، بہٕ چھُس گوٲہی دِوان، ان لا الہ الا اللہ و شہدت ان محمد رسول اللہ۔ نعرہ تکبیر، نعرہ رسالت، لا الہ الا اللہ، محمد رسول اللہ۔ دَپان، اَتھ سۄنہٕ سٕنٛزِ تختی اوس نہٕ لیٖکھِتھ لا الہ موسیٰ کلیم اللہ، اَتھ اوس لیٖکھِتھ لا الہ الا اللہ محمد رسول اللہ۔ شہدت، بہٕ چھُس گوٲہی دِوان۔ سبحان اللہ۔ گوٚو ییٚمۍ نفرن یہِ اَتھ تَلہٕ کَنۍ تھٲو۔ یہِ خزانہٕ ییٚمۍ تھوٚومُت اوس۔ یِمے وٕچھ کٲنٛسہِ اَتھ منٛز کیٛاہ چھُ لیٖکھِتھ۔ بوز۔ اگر یِم تَتھ کَڑہَن نہ نٮ۪بر، تیٚلے گام بوزِ ہا۔ ہے، گام بوزِ ہا نہ، ییٚتہِ درٛاو خزانہٕ۔ أمۍ کیٛاہ لٔج پٮ۪ٹھٕ کٲم؟ دوٚپُن، یہِ گژھِ نہٕ نیرُن۔ دوٚپُن، نبیَن دیوار اوس تَتھ پٮ۪ٹھٕ۔ کھٔزرَن ووٚنُس، یُتُے یوت اَتھ منٛز چھُ سۄن۔ دوٚپ نبیَن، بہٕ وَنَے تَتھ سۄنَس کیٛاہ اوس لیٖکھِتھ۔ سبحان اللہ۔ اگر سون محبوب سُہ چھُ ہاے، ہاے، ہاے۔ اگر تس سۭتۍ رٔلِتھ چھُ ایمان، چھٔلِتھ تھاو دِل بنٲوِتھ سۄن۔ ؤلِتھ پانس وٕچھکھ ہے ردائے محمد۔ مگر بدلِس طرف چھُ سُے آباد ییٚمِس آسی نگاہِ محمد۔ ییٚمِس پران آسی ثنائے محمد عربی۔ پران آسی ثنائے محمد عربی۔ اگر تس سۭتۍ رٔلِتھ چھُ ایمان، چھٔلِتھ تھاو دِل بنٲوِتھ سۄن۔ ؤلِتھ پانس وٕچھکھ ہے بد ردائے محمد عربی۔ یہِ چھُ اکھ۔ اَتھ لگہِ نبی صٲبٕنۍ آواز۔ ییٖژاہ میٖٹھ چھَنہٕ مےٚ کینٛہہ، تِمن رَلو اوس مےٚ آسان۔ کٔرِو بَڑِ اَکہِ لَٹہِ یا رسول اللہ۔ یا رسول اللہ۔ کوٚت وٲتۍ أسۍ؟ حضوٗر چھُ فرماوان شاہِ غنایت، اَتھ تختی اوس لیٖکھِتھ۔ بہٕ چھُس گوٲہی دِوان۔ بہٕ چھُس گوٲہی دِوان۔ میانہِ کَنہِ چھُ دِلا، سُہ نفر آسہِ ہا کُس؟ دوٚپمَس، ترٛٮ۪ن منٛز وَنَے کَتھ، نبی، یہِ کُس چھُ گوٲہی اوسمُت دِوان؟ دوٚپُن، اور مِثال، البتہ قرآنَن دوٚپُے، یجدونہ مکتوبا عندہم فی التوراۃ والانجیل۔ تورات تہٕ انجیل کٮ۪ن ورقن منٛز اوس میٲنِس محبوب سٕنٛز ذِکر آسان۔ اَمیُک مطلب گوٚو، تٔتھۍ زمانس منٛز چھِ ٲسمٕتۍ تِم وَنان، رۄبا، سُہ یُس یار کائناتس چھُ یِنہٕ وول، أسۍ چھِ أسۍ تٔمِس پٮ۪ٹھ ایمان۔ ییٚتہِ چھُوا کِنہٕ نہ؟ اللہ اکبر۔ تۄہہِ چھو پتہ بیٚیہِ کیٛاہ اوس اَمہِ پتہٕ لیکھِتھ؟ اَمہِ پتہٕ آسہٕ بیٚیہِ ترٛےٚ سطرٕ لیکھِتھ۔ گۄڈٕ اوس لیکھِتھ، شہیدتُ، بہٕ چھُس گواہ۔ لا الہ الا اللہ، معبود سوائے حضرت اللہ۔ و شہدت، بیٚیہِ چھُس بہٕ کَتھ؟ محمد۔ محمدًا عبدہ و رسولہ۔ اچھا، دوٚپمَس، پتہٕ اوس لیکھِتھ، ان محمدًا رسول اللہ۔ اَمہِ پتہٕ اوس لیکھِتھ، عجبت لمن یؤمن بالقدر کیف یحزن۔ دَپان، مےٚ چھُ تٔمِس شخصس پٮ۪ٹھ تعجب۔ مےٚ چھُ تٔمِس شخصس پٮ۪ٹھ تعجب۔ ییٚمِس تقدیٖرس پٮ۪ٹھ چھُ ایمان۔ تۄہہِ چھا سارنٕے؟ ییٚمِس بیٚیہِ چھُ غمگیٖن۔ دَپان، تٔمِس پٮ۪ٹھ چھُ، ییٚمِس تقدیٖرس پٮ۪ٹھ چھُ ایمان، بیٚیہِ چھُ غمگیٖن۔ کیوں جوان خٲرٕے چھا؟ ہتہٕ حظ مےٚ پَرے خبر بہٕ لگا نوکری۔ پتہٕ چھَنہٕ پَیی بہٕ لگا، اگر نہٕ بہٕ لوٚگُس، پتہٕ بنے مےٚ خانٛدر۔ دَپان، پروردگار، یہِ گوٚو غمگیٖن۔ دَپان، حٲران چھُس بہٕ گژھان تٔمِس نفرس پٮ۪ٹھ، یُس اَتھ پٮ۪ٹھ تہِ گژھِ غمگیٖن۔ حالانکہ یہِ سورُے چھُ نامے تقدیٖرس منٛز گۄڈَے لیکھنہٕ آمُت۔ ییٚتہِ چھُ وۄنۍ کٔژ گٔے؟ اکھ۔ دوٚیِم۔ عجبت لمن یؤمن بالموت کیف یفرح۔ دَپان، تعجب چھُ تٔمِس نفرس پٮ۪ٹھ۔ تعجب چھُ تٔمِس نفرس پٮ۪ٹھ۔ یُس موتس پٮ۪ٹھ چھُ ایمان۔ دَپان، موتس پٮ۪ٹھ چھُ نفرس ایمان۔ کیف یفرح۔ پتہٕ کِتھ پٲٹھۍ چھُ خۄش گژھان؟ اسنان چھُ ماران، خۄش چھُ روزان۔ دَپان، ہتو نفرا، ژٕ کتھ پٮ۪ٹھ خۄش؟ ژےٚ مَرُن۔ سبحان اللہ۔ ژےٚ چھُے خۄش ہے چھُکھ تہٕ چھُکھ۔ ژٕ کتھ پٮ۪ٹھ؟ دَپان، تعجب چھُم گژھان تٔمِس نفرس، یُس بایکہِ پٮ۪ٹھ چھُ نژان، خۄش چھُ۔ أمِس چھَنہٕ پَیی بہٕ واتہٕ اسلام آباد بازرس منٛز، تَتہِ گژھِ ایکسیڈنٹ، بہٕ مَرٕ۔ کیف یفرح، أمِس چھَنہٕ پَے، أمِس چھُنہٕ یہِ احساس تہِ مےٚ مَرُن چھُ۔ یہِ کتھ پٮ۪ٹھ چھُ خۄش؟ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم ٲس، عجبت لمن تفکر فی تقلب اللیل والنہار ویعمل فجاءتہما حالا۔ دپان واے، مےٚ چھُ تعجب تٔمِس نفرس پٮ۪ٹھ یُس دۄہس تہٕ راتٕکۍ یِم حال چھُ وٕچھان بدلان، تَمہِ پتہٕ تہِ چھُنہٕ پنُن پان مُصیبتو نِش محفوٗظ تھاوان۔ کیٛازِ؟ ییٚلہِ یہِ کائنات چھُ بدلان، یِتھَے پٲٹھۍ بدلہِ یہِ دُنیا تہِ چھُ، ییٚمہِ دُنیا منٛز اَسہِ یہِ ٲس اَتھ تختی پٮ۪ٹھ برونٛٹھ کَنہِ۔ وۄنۍ چھُ میانہِ موضوعُک اختتام چھُ وۄنۍ، مگر تُہۍ کٔرِو توجہ۔ یہِ سورُے سسٹم یُس موسیٰ پیغمبرس ونُن اوس، اتھ منٛز آیہِ أسۍ پانٛژھ شےٚ کتھ گۄڈٕ سمجھ۔ اکھ گوٚو یہِ کہِ یُس ولی اوس، عٲرف اوس، صالح اوس، حضرت خضر۔ بعضن نزدیٖک چھُ یہِ نبی تہِ، یہِ تھٲیزیو یاد۔ کیٛاہ کٔرۍزیو؟ مگر تیٚلہِ تہِ اوس نہٕ یہِ تشریعی نبی کینٛہہ، تکوینی نبی۔ ییٚمِس کُنُک حُکُم اوس عطا کوٚرمُت ذاتِ پاکہِ۔ أمِس اوس نہٕ کانٛہہ شرح ورح پکناوُن کینٛہہ، أمِس اوس باطنی نظام، تکوین پکناوُن۔ ییٚتہِ چھُوا؟ مگر نۄقطہٕ کٔرِو نوٹ۔ دپان، یُس یہِ موسیٰ پیغمبرس سۭتۍ سمکھیو نا یہِ خضر، تۄہہِ چھُوا زانٛہہ بوٗزمُت کٲشِر پٲٹھۍ زانٛہہ خضر سُنٛد خضر؟ یُس یہِ خضر اوس، یہِ چھا زِندٕ کِنہٕ یہِ چھُ مۄردٕ؟ اَتی پٮ۪ٹھ چھُ سوال۔ خضر چھِ وَنان، حضوٗر أکِس رِوایتہِ منٛز چھُ، خضر چھُ پَے کیٛاہ چھِ أمِس وَنان؟ نبی پاک فرموو، یہِ یَتھ جایہِ پَتھر بیٚہوان اوس، تَتھ اوس سبزار یِوان۔ سبحان اللہ۔ سبحان اللہ۔ بیٚیہِ دَپان، أمۍ اوس چوٚمُت آبِ حیات۔ یہِ تہِ چھُ حدیثن منٛز آمُت۔ کیٛاہ اوسُن چوٚمُت؟ آبِ حیات۔ یۄس مےٚ تۄہہِ اورٕ کٔنۍ ؤنِو نا، صخرہ کٔنۍ۔ ییٚتہِ نا موسیٰ علیہ السلام رُکیو۔ تٔتھۍ کَنہِ تَل کَنہِ اوس کیٛاہ؟ آبِ حیات۔ بوٗزِو وۄنۍ۔ وۄنۍ چھُ سوال، یہِ اوسا حیات؟ ییٚلہِ مےٚ یہِ موضوع چھُنا وَنُن، تَتھ چھُنہٕ مےٚ جواب تہِ دِوان کینٛہہ۔ یہِ اوسا حیات کِنہٕ نہ؟ یہِ چھا؟ وٕنکٮ۪ن چھا کِنہٕ نہ؟ پرٛزنٹ دورَس منٛز کیٛاہ چھُ؟ تھٲیِو نظر۔ علماء کرامن ہٕنٛدٮ۪ن دۄن دھڑن گوٚو اختلاف، مگر کمن عٲلمن؟ یِم بہرِ پایہِ چھِ۔ ٹھیٖک۔ امام بخاری چھُ ونان حضرت خضر چھِنہٕ حیات کینٛہہ۔ کُس؟ امام بخاری۔ سُہ دَپان، یہِ چھُنہٕ حیات۔ ابن حجر عسقلانی رحمۃ اللہ علیہ۔ یِتھے پٲٹھۍ چھِ واریاہ اجل علماء دَپان، یہِ نہ حظ چھُنہٕ حیات۔ تَتھ چھِ تِم دِوان دٔلیٖل۔ امام بخاری دَپان، حیات چھُنہٕ سُہ اَمہِ موٗجوٗب۔ حضور صلی اللہ علیہ وسلم اوس فرمومُت پننِس زمانس منٛز اَکہِ دۄہ۔ فرمووُکھ صحابو، یتھ ٹایمس منٛز بہٕ وٕنکٮ۪ن چھُس، ییٚمہِ پتہٕ یہِ 100 ؤری رویہِ زٔمیٖنس منٛز آسہِ نہٕ سُہ کٕہٕنۍ زِندٕ یُس وٕنکٮ۪ن چھُ۔ رویہِ زٔمیٖنس منٛز یُس وٕنکٮ۪ن چھُ، مولا علی، امام بخاری ونان، دوٚپ، ییٚلہِ نبیَن یہِ فرموو، تیٚلہِ کِتھ پٲٹھۍ ہیٚکہِ ٲسِتھ خضر زِندٕ؟ اَمہِ کِس ردس منٛز لیٚچھ کِتاب ملا علی قاری، امام بخاری کوٚرُن رد۔ ٹھیٖک۔ دوٚپنس، جناب، ژےٚ کٔمۍ ووٚنُے سُہ چھُ حیات؟ دوٚپنس، کِتھ پٲٹھۍ چھُ حیات؟ حدیث سۭتۍ چھُ۔ دوٚپنس، عٲلِم چھُ زبردست آسان۔ دوٚپنس، دراصل چھُ نبی پاکن فرمومُت، یِم تہِ وٕنکٮ۪ن زِندٕ چھِ، تِم آسن نہٕ زٔمیٖنس پٮ۪ٹھ تَمہِ دۄہ 100 وُہٕرۍ بعد زِندٕ کینٛہہ۔ دوٚپنس، حضوٗرو چھُ ووٚنمُت زٔمیٖنس پٮ۪ٹھ، بلکہِ خواجہ خضر تَمہِ ساتہٕ آسہِ ہا کُلِس پٮ۪ٹھ۔ سبحان اللہ۔ ییٚتہِ چھُوا؟ تُہۍ چھِو نہٕ بیدار گژھان تہٕ نیٚنٛدرٕے یٲژ۔ گۄڈٕ کٔرِو سٲری سبحان اللہ۔ تِمو دوٚپُس، اگر ژٕ زِندٕ، ییٚلہِ نوح علیہ السلام نایہِ منٛز کھول سٲری لُکھ، خضر کوٚت؟ تۄہہِ آوا سوال کیٛاہ چھُ؟ تَتھ دیُت پَتہٕ مُلا علی قاریَن جواب۔ بہرحال، مےٚ چھُنہٕ وَنُن توٚت کُن گژھُن کینٛہہ۔ سوالات گٔے کٲفی، جوابات تہِ آیہِ واریاہ۔ اَتھ منٛز ووٚنُکھ، دوٚپُکھ، اگر ہسا سُہ چھُ حیات، سُہ حیات۔ اگر سُہ حیات، سُہ کیٛازِ آو نہٕ حضوٗرن سمکھنہٕ؟ یہِ کیٛازِ؟ نبی پاکن ووٚن، دوٚپُن، "لو کان موسیٰ حیا ما وسعہ الا اتباعی۔" اگر موسیٰ تہِ زِندٕ آسہِ ہے، تٔمِس تہِ چلہِ ہے نہٕ مےٚ پتہٕ پتہٕ پکنہٕ بغٲر۔ سُہ کیٛازِ آو نہٕ؟ مُلا علی قاری ووٚتھُس واپس، دوٚپنس، "تۄہہِ کٔمۍ ووٚنوٕ سُہ سمکھیو نہٕ تٔمِس؟" سبحان اللہ۔ ییٚلہِ فاروق اعظم حضوٗرن ییٚلہِ وفات کے وقت آیہِ نا، وۄنۍ ٲسۍ صحابہ دپان، أسۍ کرو جوک در جوک جنازٕ۔ پٔتۍ کِنۍ گٔے صدا، دوٚپنکھ، صحابو، بہٕ چھُسو تعزیت کران، تۄہہِ تہِ چھُو مرُن، ؤتھِو بہٕ تہِ یِمو۔ دپان، ییٚلہِ یہِ آو صفس منٛز گوٚو کھڑا، أمۍ تہِ کوٚر درود سلام، ییٚلہِ یِمو واپس دِژ نظر، یہِ کوٚت گوٚو، یہِ آو نہٕ أتھی۔ دوٚپنکھ، فاروق اعظم، یہِ نفر کوٚت گوٚو؟ دوٚپُس، یہِ نہ حظ آو سمجھی، أمۍ کوٚر تعزیت یوت، یہِ درٛاو۔ دوٚپنکھ، حضرت فاروق اعظمن، گواہ روٗزِو، یہِ اوس سیدنا حضرت خواجہ خضر علیہ السلام، یِہوٚے یوت اوس آمُت ملاقات کرنہٕ خٲطرٕ۔ مولانا محمد صٲب، ختم شریف چھا گۄڈے شروع کرُن؟ نہ حظ، وۄنۍ چھُ کرُن۔ وۄنۍ حظ۔ میون غلطی، ختم چھا شام پتہٕ کرُن کِنہٕ شام برونٛہہ؟ بس تُہۍ ٲسِو مےٚ گۄڈے وَنان، مےٚ چھا پتہ یہِ ختم چھا۔ شام پتہٕ؟ نہ حظ، وۄنۍ کَتہِ ہٮ۪کو بٔلِتھ؟ وۄنۍ گوٚو شام، وۄنۍ گوٚو شام پتہٕ۔ ماشاءاللہ، مولانا اسحاق صٲب تھوٚومُت تشریٖف۔ شام برونٛٹھٕے ختم شریف۔ مےٚ چھُ 6 بجے پٮ۪ٹھ ٹایم۔ کٔرِو بس۔ مےٚ کُن چھا توجہ سٲری؟ اہن حظ۔ وۄنۍ کیٛاہ گوٚو سوال؟ سوال کیٛاہ گوٚو؟ سوال گوٚو، آیا خضر چھا حیات؟ خضر چھا حیات؟ یہِ اختلاف روٗد کنٹینیو چلان۔ امام بخاری سٕنٛدۍ فقہ رٹن وٲلۍ، تِمو دوٚپ تِم چھِنہٕ حیات کینٛہہ۔ یِمو ملا علی قاری سٕنٛز فقہ رٔٹ، تِمو دوٚپ یہِ چھُ حیات۔ علمی اختلاف چھُ عٲلمن آسان، اتھ منٛز چھُنہٕ پریشان گژھُن کینٛہہ، یہِ چھُ باعث۔ مگر یہاں بوٗزِو وۄنۍ۔ امہِ پتہٕ چھُ لیکھان قاضی ثناء اللہ پانی پتی رحمۃ اللہ علیہ تفسیر المظہریس اندر۔ دپان یہِ اختلاف ہسا روٗد طویل وقتس تام۔ کمسٕے وقتس۔ نہ، نہ، طویل گوٚو واریاہ۔ یہِ روٗد واریاہس وقتس۔ لمبے سمے تک رہا۔ دپان ییٖتِس کالس میون پیٖر آو۔ قاضی ثناء اللہ پانی پتی لیکھان، ییٖتِس کالس میون مجدد الف ثانی شیخ احمد سرہندی، بڑے بڑے رحمت اللہ علیہ۔ دپان تٔمی کوٚر یہِ مسلہٕ حل۔ بس أتی کرٕ بہٕ دعا، چونکہ اصل ہن روزُن پرنٕے مگر یہِ بوٗزِو تہٕ بس۔ دپان یہِ ہسا کوٚر میٲنۍ پیٖرن حل۔ کٔمۍ؟ مجدد تٔمۍ ہسا کوٚر یہِ حل۔ دوٚپمَس کیٛاہ؟ اَکہِ لَٹہِ دِیِو مےٚ تُہۍ جواب تہٕ بہٕ پَرٕ یہِ۔ اختلاف کٔژَن گروپَن منٛز؟ امام بخاری سٕنٛز فقہ کیٛاہ ٲس؟ کیٛاہ؟ ملا علی قاری کیٛاہ اوس وَنان؟ دَپان یہِ اختلاف کوٚر میٲنۍ پیٖرن ختم۔ ٹھیٖک۔ ییٚلہِ تُہۍ یہِ بوٗزِو نا، تُہُنٛد دِل شیرِ۔ دپان، ولا يمكن حل هذا الإشكال إلا بكلام المجدد الألف الثاني رضي الله تعالى عنه۔ دپان، یہِ مسلہٕ تہٕ یہِ اشکال، یہِ نہ سا گژھِ ہے نہٕ حل کینٛہہ۔ یہِ کوٚر حل صرف میٲنۍ پیٖرن مجدد الف ثانی شیخ احمد سرہندی۔ یہِ چھُ لیکھان تفسیر مظہریس منٛز۔ کتھ منٛز؟ پتہٕ کیٛاہ ونان؟ دپان، فإنه حين سئل عن حياة الخضر عليه السلام ووفاته توجه إلى الله سبحانه مستعلما من جنابه عن هذا الأمر۔ دپان، ییٚلہِ ہسا یہِ سوال کرنہٕ آو میٲنِس پیٖرس مجدد الف ثانیس، دوٚپُن، نہ حظ، تُہنٛز کیٛاہ راے؟ آیا خواجہ خضر چھا حیات کِنہٕ تِم چھِ ممات؟ فرموونکھ، رُکِو۔ دوٚپُس، تُہۍ کیٛاہ کرو؟ دوٚپُس، بہٕ گژھٕ عالمِ مراقبس منٛز، بہٕ پرٛژھٕ یہِ سوالٕے پروردگارس۔ سبحان اللہ۔ بہٕ پرٛژھٕ یہِ سوال۔ دپان، اَمہِ پتہٕ گٔے مراقبس منٛز مجدد الف ثانی۔ یُتھُے مراقبس منٛز گٔے، دپان، یِمن پروردگارس کوٚرُن عرض، دوٚپمَس، رۄبا، یہِ مسلہٕ روٗد اشکال۔ سبحان اللہ۔ یہِ مسلہٕ روٗد اشکال۔ یہِ مسلہٕ دِتہٕ مےٚ حل۔ مےٚ وَن، تِم چھا حیات کِنہٕ نہ؟ اللہ اکبر۔ دپان، فرأى الخضر عليه السلام حاضرا عنده۔ دپان، یُتھُے یہِ مراقبہٕ منٛز أمۍ چشمہٕ مُژرایہِ، أمۍ وُچھ خواجہ خضر پانس برونٛہہ کنہِ۔ سبحان اللہ۔ یہِ چھُنہٕ عام چیٖز کینٛہہ، یہِ چھُ مجدد الف ثانی یَتھ منٛز یہِ پننِس تفسیٖرس منٛز لیکھان۔ یہِ کَتہِ وُچھو؟ برونٛٹھ کَنہِ۔ دَپان، یُتھُے مےٚ برونٛٹھ کَنہِ وُچھ، فقال، فسأله عن حاله، دوٚپنَس، ہے، مےٚ وَن حظ پَنُن حال، تُہۍ چھِوا حیات کِنہٕ تُہۍ چھِو؟ دوٚپنَس، اے خضر، مفہوٗم اوس وۄنۍ کَتھ، دوٚپنَس، خضر، دوٚپنَس، اے مجدد الف شیخ سرہندی، یِم لُکھ یہِ وَنان چھِ أسۍ چھِ حیات، تِم تہِ چھِ وَنان پوٚزُے۔ یِم دَپان أسۍ چھِ ممات، تِم تہِ وَنان پوٚزُے۔ سبحان اللہ۔ مطلب کیٛاہ؟ گوٚو سا کیٛاہ؟ انا و الیاس لسنا من الاحیاء۔ دوٚپنَس، بہٕ خضر تہٕ میون حضرت الیاس علیہ السلام، أسۍ دۄشوے چھِنہٕ حیات، اَسہِ چھُ دُنیا منٛز پردٕ کوٚرمُت۔ لکن اللہ تعالیٰ سبحانہ اعطی لارواحنا قوۃ نتجسد بها ونفعل بها افعال الاحیاء۔ دوٚپُن، ییٚلہِ اَسہِ دُنیا منٛز انتقال کوٚر، سانٮ۪ن روحن کوٚر پروردگارن سۄ قوت عطا۔ أسۍ چھِ انسٲنی جسمن ہٕنٛدۍ پٲٹھۍ لُکن منٛز پھیران تہٕ تھوران، یِتھ پٲٹھۍ لُکھ چھِ کامہِ کران، أسۍ تہِ چھِ تِتھے پٲٹھۍ۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ اسلام۔ زندہ باد۔ دوٚپُن، بوز وۄنۍ کٲم کۄس کۄس چھِ کران، أتی مۄکلاو بہٕ۔ من ارشاد الضال و اغاثۃ الملہوف اذا شاء اللہ۔ دوٚپنَس، ییٚلہِ کانٛہہ نفر کُنہِ جنگلہٕ مٔنٛزۍ پَکہِ کُنہِ بیابان، أتھۍ منٛز رٲوِس وَتھ، أمِس چھَنہٕ ٹوٹل وَتھ أتھۍ یِوان کِہیٖنۍ۔ أتھۍ منٛز یِوان کانٛہہ نفر، ہے خٲر کر، مےٚ حظ اوس فلٲنۍ جایہِ گژھُن، پَتہٕ چھُ دَپان سُہ نفر یَپٲرۍ، دوٚپنَس، تِم چھِ أسی آسان۔ سبحان اللہ۔ سبحان اللہ۔ تِم چھِ أسی آسان۔ پَتہٕ دوٚپنَس، بوز وۄنۍ، و تعلیم العلم اللدنی۔ دوٚپنَس، اَسہِ چھِ کٲم کینٛژَن سٲلکَن علمِ لدنی عطا۔ سبحان اللہ۔ کٔژ چیٖز گٔے؟ ترٛےٚ۔ بیٚیہِ کیٛاہ؟ و ایطاء النسبۃ لمن شاء اللہ تعالیٰ۔ یِمَن اللہ تعالیٰ ویٚژھِ، تِمَن سٲلکَن چھِ أسۍ نسبت کران عطا، روحانیت کران عطا۔ اچھا، وجعلنا اللہ تعالیٰ معینا للقطب المدار من اولیاء اللہ تعالیٰ۔ دوٚپنَس، دُنیاہَس منٛز یِم تہِ ولی چھِ آسان، تِمَن چھُ سرپرست اکھ ولی آسان، تٔمِس چھِ وَنان قطبِ مدار۔ کیٛاہ چھِس وَنان؟ قطبِ مدار۔ دوٚپنَس، أسۍ چھِ رۄبَن بنٲومٕتۍ تٔمِس مددگار۔ تٔمِس اگر کانٛہہ کٲم آسہِ کَرٕنۍ، أسۍ چھِ تٔمِس دِوان مدد کٔرِتھ۔ دوٚپنَس، اچھا، الذی جعل اللہ تعالیٰ مدارا للعالم، سُہ چھُ عالمُک قطبِ مدار آسان، جعل بقاء العالم ببرکتہ و وجودہ و افادتہ۔ کائناتس یۄس تہِ برکت چھِ آسان، سۄ چھِ تٔمِس قطبہٕ سٕنٛدِ دُنیاہس منٛز آسنہٕ کہِ برکتہٕ آسان۔ سبحان اللہ۔ بوز، ان القطب فی ھذا الزمان فی دیار الیمن۔ دوٚپنَس، أزکِس زمانس منٛز یُس قطبِ مدار چھُ، سُہ چھُ یمنس منٛز بِہِتھ۔ وۄنۍ ؤنِو، کَتہِ، کَتہِ؟ أزکہِ زمانُک قطبِ مدار چھُ یمنس منٛز بِہِتھ، متبع للشافعی فی الفقہ۔ فقہس منٛز چھُ سُہ اتباع کران حضرت امام۔ اَمیُک مطلب گوٚو غٲر مقلد چھُنہٕ کُنہِ۔ خضر تام چھُ مسلک کِس امامس پٔتۍ کِنۍ اقتدا کران، پتہٕ تہِ ونہِ برونٛٹھ کُن، فنحن نصلی مع القطب صلاۃ علی مذہب الشافعی۔ چونکہ أسۍ چھِ کائناتس چکر ماران، اَسہِ چھُ سیکنڈ لگان۔ یُتھُے پانٛژن وقتن ہٕنٛز بانگ چھِ، سُہ قطبِ مدار چھُ یمنس منٛز کھسان جایہِ نمازِ پٮ۪ٹھ، أسۍ چھِ پٔتۍ کِنۍ تٔمِس یِوان نماز تہِ پرنہِ۔ سبحان اللہ۔ اچھا، فبہذا الکشف الصریح۔ أتی ونان حضرت شیخ مجدد یہِ حظ یہِ ثناء اللہ پانی پتی رحمۃ اللہ علیہ، دپان، فبہذا الکشف الصحیح، دپان، ییٚمہِ صحیح کشف سۭتۍ، ییٚمہِ صحیح گٔے یہِ کتھ ثٲبت، اجتمع الاقوال و ذہب الاشکال، دۄشوے قول ہسا گٔے وۄنۍ جمع۔ یِم یہِ ونان ٲسۍ تِمو چھُ پردٕ کوٚرمُت، یِم یہِ ونان چھِ تِم چھِ حیات۔ دوٚپُن، یِمو یہِ ووٚن تِمو چھُ پردٕ کوٚرمُت، تِم چھِ پوٚز ونان، کیازِ کہِ تِمو چھُ پردٕ کوٚرمُت۔ یِم یہِ ونان چھِ تِم چھِ حیات، تِم چھِ پوٚز ونان، کیازِ کہِ تِم چھِ کائناتس منٛز حیات۔ تہٕ سُہ صاحب یُس یہِ نسبت سلوک چھُ دِوان، خواجہ خضر کٔشیٖرِ اندر ییٚمِس صاحبس سُہ نسبت دِنہِ کٔشیٖرِ منٛز آو، سُہ اوس حضرت سلطان العارفین شیخ حمزہ مخدومی۔ از دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ النبی حیاتنا، نجاتنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ وۄنۍ بوزو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علی سیدنا محمد وعلی آلہ وسلم۔ مےٚ حظ چھُ عرض اکھ، عرض چھُ۔ مےٚ حظ چھُ عرض یہِ کہِ تۄہہِ فرمووُ علمِ لدنی۔ 2 مِنٹَن پیٚٹھ اَتھ تشریح کیٛاہ گوٚو حظ؟ کَتہِ کَرِ وٕنکیٚن یہِ تشریح؟ علمِ لدنس پٮ۪ٹھ کیٛاہ کَرِ یہِ وۄنۍ ییٖتِس کم وقتس منٛز؟ تۄہہِ فرمووُ علمِ لدنی۔ اہن حظ۔